برداشت کے کانوں سے سنو، رحم کی آنکھوں سے دیکھو، محبت کی زبان سے بات کرو۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ ناظرین شائقین، السلام علیکم ورحمۃ اللہ۔ آز واریاہ کالہٕ پتہٕ آس بہٕ تۄہہِ برونٛٹھ کنہِ بیٚیہِ یہِ اکھ شخصیت، اکھ ملاقاتُک یُس یہِ پروگرام سون چھُ، یہِ برونٛٹھ پکناونہٕ خٲطرٕ۔ حالانکہ کینٛہہ وقت برونٛٹھ دِژ اسہِ واریاہ بٔڑ بریک، ییٚمۍ زن اسہِ کینٛہہ ایپیسوڈس تۄہہِ برونٛٹھ کنہِ کینٛژھو ہفتو پتہٕ کینٛہہ ایپیسوڈس ترٛٲے نہٕ کِہیٖنۍ۔ تمیُک وجہ اوس کہِ نمبر اکھ ٲس کینٛہہ مصروٗفیات، دوٚیِم چیٖز اوس امہِ برونٛٹھ اکھ ویٖڈیو اکھ مےٚ ترٛوومُت کہِ یُس زن ساروی وٕچھمُت تہِ آسہِ تہٕ بوٗزمُت تہِ آسہِ۔ امہِ پتہٕ عوامُک پُرزور التجا پتہٕ آس بہٕ بیٚیہِ تۄہہِ برونٛٹھ کنہِ، ییٚمۍ زن أزیُک یہِ پروگرام پتہٕ بریکہِ پتہٕ اسہِ شروٗعاتُک دور بیٚیہِ سٹارٹ کوٚر۔ أسۍ چھِ آز آمٕتۍ مِس پوٗرہ شُپین، ییٚتہِ زن نوٗرِ عرفان، یۄس زن شعرٕ سۄمبرن چھِ، تمِکۍ آتھر یا لیکھن وٲلۍ جناب غلام احمد شیخ صٲب، یِم زن پننہِ شٲعری منٛز تخلص لیکھان چھِ احمد مِس پوٗرۍ، تِمن سۭتۍ کرو أسۍ آز روبرو ملاقات، یِمن نِش زانو تصوفٕکۍ کینٛہہ رموٗز، تصوف کِس بارس منٛز، یِہنٛزِ شٲعری ہٕنٛدِس بارس منٛز، یِہنٛدِ سوانح حیات کِس بارس منٛز، یِمو کِتھ پٲٹھۍ گوٚو ییٚمہِ تصوفُک، ییٚمہِ صوٗفی شٲعری ہُنٛد لوے کھوے، سُہ پرٛژھو أسۍ یِمنٕے۔ مگر امہِ برونٛٹھ چھُس بہٕ سٲرسٕے وٕچھن والٮ۪ن، پننٮ۪ن رفیٖقن، پننٮ۪ن دوستن، پننٮ۪ن یارن اکھ رِکویسٹ اکھ کران کہِ مےٚ چھِ پَے زِ اسہِ منٛز ہیٚکہِ غلطی گٔژھِتھ، کیازِ انسان یُس چھُ، یہِ چھُ بشر، بشریتس منٛز ہیٚکہِ کانٛہہ تہِ غلطی گٔژھِتھ۔ تو اگرے غلطی اسہِ آسہِ سپدان، سٲنِس پروگرامس منٛز آسہِ غلطی سپدان، تتھ گژھِ اسہِ درگُزر کرُن۔ اور دوٚیِم کتھ چھِ یہِ کہِ یُس اسہِ پکن وول مِشن چھُ، یُس اسہِ یہِ مِشن چھُ، یتھ مِشنس منٛز چھُس بہٕ ہر وقتہٕ ونان، یعنی کہِ آز چھُ اسہِ وارٕ کارٕ یہِ دٔہِم ایپیسوڈ، ہر وقتہٕ چھُس بہٕ ونان پننٮ۪ن جوانن، پننٮ۪ن رفیٖقن، یِم خاص کر تصوفس سۭتۍ وابستگی تھاوان چھِ، تِم ہیٚیِن ہنا سونٛچ سانیو ایپیسوڈو پتہٕ۔ تُہۍ وٕچھِو، اسہِ چھُنہٕ کانٛہہ مقصد، نہ چھِ اسہِ کانٛہہ TRP ضوٚرتھ، نہ چھُ اسہِ کُنہِ لالچہٕ موٗجوٗب، کانٛہہ چیٖز چھُنہٕ اسہِ۔ سون شوق چھُ اکوے چیٖز، سون لول چھُ اکوے چیٖز زِ أسۍ پکناوو یہِ تصوف، یہِ سٲنۍ صوٗفیت، یہِ سون نظام، یہِ سون کلچر، یُس پٔتمیو 750، 800 ؤریو پٮ۪ٹھٕ کٔشیٖرِ منٛز پکان چھُ۔ اگرے أسۍ پکناوان چھِ، یہِ چھِ سٲنۍ اکھ کوٗشِش اکھ۔ اور یہِ کوٗشِش روزِ انشاءاللہ الرحمن، ییٖتِس کالس مےٚ تُہُنٛد دُعا آسہِ، سٲنِس ٹیٖمس تُہُنٛد دُعا آسہِ، یہِ روزو أسۍ پکناوان۔ اور تتھ منٛز چھِ اسہِ تُہنٛدِ ساتھٕچ، تُہنٛدِ مدتٕچ ضوٚرتھ۔ تُہُنٛد مدد چھُ یُتُے یوت کہِ یۄس تہِ یہِ سٲنۍ میسیج چھِ، یہِ گٔژھ عام أکِس گرس گرس منٛز واتٕنۍ، تاکہِ ہر کانٛہہ زانہِ کہِ یہِ تصوف معاملے چھُ تہٕ چھُ کیٛاہ۔ حتیٰ کہِ اتھ سٲنِس تصوفس، اتھ سٲنِس صوٗفیتس چھُ یِوان واریاہو رنٛگو وٕچھنہٕ، مگر یُس یہِ رنٛگ چھُ، تصوفُک رنٛگ یُس چھُ، یہِ چھُ توحیٖد۔ توحیٖد چھُ یُتُے یوت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلم۔ اتھ توحیٖدس برہو أسۍ لول۔ امہِ توحیٖد سۭتۍ ترِ ہا اسہِ فکرِ زِ یُس سون ولایتُک عالم چھُ، یُس سون شاہ ولایت سُنٛد سون پروگرام چھُ، یُس تِمن ہُنٛد نیٹ ورک اوس، سُہ نیٹ ورک روزِ اسہِ سۭتۍ پکان۔ انشاءاللہ الرحمن، کینٛہہ کالہٕ پتہٕ جُڑن اسہِ سۭتۍ غلام احمد شیخ صٲب، یِم زن مےٚ ووٚن اوٚتامتھ تہِ نوٗرِ عرفانٕکۍ آتھر چھِ، یِم یتھ منٛز تٕہنٛز شعرٕ سۄمبرن چھِ تہٕ لیکھان چھِ یِم پننہِ شٲعری منٛز احمد مِسپوٗرۍ صٲب۔ تہٕ بسم اللہ کرو أسۍ احمد مِسپوٗرۍ صٲبس سۭتۍ، أسۍ کرو پننہِ مُلاقاتُک دور سٹارٹ۔ گۄڈٕنٮ۪تھ کرٕ بہٕ ییٚمہِ شعرٕ سۭتۍ ییٚمہِ پروگرامُک افتتاح زِ یُس زن احمد مِسپوٗرۍ صٲبن پننہِ کِتابہِ منٛز قلم بند کوٚرمُت چھُ۔ پٲرۍ پٲرۍ لگہٕ ہس نوٗرِ عرفانس، میٲنِس جانانس چھِ لچھِ بٔدۍ ناو۔ حضرت محمد صلی اللہ علیہ وسلم صاحبِ قرآنس، پٲرۍ پٲرۍ لگہٕ ہس نوٗرِ عرفانس۔ أسۍ کرو رۄخ جناب احمد صٲب مِسپوٗرۍ صٲبس کُن۔ السلام علیکم۔ السلام علیکم۔ حضرت، تۄہہِ چھُ سٲنِس یتھ گفٹ آف صوفیت کِس پروگرامس منٛز مایہِ بوٚرُت استقبال۔ تۄہہِ تہِ چھُو خۄدا تہِ سانہِ طرفہٕ مُبارک۔ شُکریہ۔ چھُ تُہُنٛد مُبارک، تۄہہِ کوٚڑوٕ سانہِ خٲطرٕ ٹایم یوٚتَتھ۔ مہربٲنی۔ گۄڈٕنِچ کتھ چھِ، یہِ چھُ راہِ نبیِچ وتھ۔ أسۍ چھِ امہِ راہِ نبی کہِ وساطتہٕ کتہِ پٮ۪ٹھ کوٚت واتان۔ تہٕ آز وٲتۍ أسۍ سرینگرٕ پٮ۪ٹھٕ، کھٔتۍ أسۍ آز تُہنٛدِس علاقس منٛز، یتھ زن شُپین ناو چھُ۔ اہن حظ۔ گۄڈٕنِچ کتھ چھِ کہِ تُہۍ چھُو کِتاب گو تہِ، یعنی کہِ نوٗرِ عرفان چھو تۄہہِ کِتاب لیٚچھمٕژ۔ اہن حظ۔ گۄڈٕنِچ سوال چھُ میون، گۄڈٕنِچ کتھ چھِ میٲنۍ زِ یہِ ؤنۍتو تُہۍ، تُہُنٛد زایُن، پیدٲیِش کر سپدے، کیٛاہ سپدیو حظ؟ اتھ بارس منٛز کٔرۍتو تُہۍ اسہِ سۭتۍ حظ۔ حضرت، میون ناو حظ چھُ غلام احمد شیخ۔ کِتابہِ منٛز چھُس بہٕ لیکھان احمد مِسپوٗرۍ۔ مٲلِس چھُ مےٚ ناو غلام قٲدر شیخ۔ أسۍ چھِ تحصیٖل شُپینَس سۭتۍ۔ تہٕ زامُت تہِ چھُس بہٕ ییٚتھۍ گامَس منٛز۔ حضرت، یُس یہِ تۄہہِ وٕنکِچ یَتھ وٲنٛسہِ منٛز تُہۍ وٕنکٮ۪س چھِو، وٕنکٮ۪س کیٛاہ آسہِ تُہٕنٛز عمر حظ؟ وٕنکٮ۪س حظ چھُس بہٕ 53 ؤری۔ اچھا، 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 اچھا۔ یُس یہِ 53 ؤرِین ہُنٛد سفر تۄہہِ وٕنیُک تام کوٚڑوٕ، 53 ؤری گوٚو واریاہ کینٛہہ۔ 53 ؤرِین منٛز کر آو تۄہہِ یہِ سونٛچ یا یہِ سمجھ کہِ بہٕ چھُس عرفانس منٛز، یعنی کہِ یتھ أسۍ تصوف ونان چھِ، صوفیت چھُ، اتھ صوفیتس لول برُن یژھان؟ یہِ کر سپدیو؟ یہِ حظ چھُ آسان از طرفہِ بِذٲتی طورے، ییٚلہِ اِنسان پٲدٕ چھُ گژھان تہٕ أمِس منٛز چھِ اکھ دِلس منٛز اکھ خواہشی لولٕے آسان امے رنٛگہٕ۔ ییٚلہِ بہٕ بچپنس منٛز اوسُس، لۄکٹُے اوسُس، تہٕ مےٚ اوس از قۄدرٔتی یہِ شوق، بہٕ اوسُس قلمس دِوان تھپھ، باقیس چیٖزس تہٕ اتھٕ سۭتۍ کران۔ تہٕ دِلٕچ چاہت ٲس مےٚ، مےٚ گوٚژھ کانٛہہ ییٚمیُک رہبر سمکھُن۔ تہٕ پتہٕ گٔے سکوٗل۔ سکوٗل منٛز تہِ اوسُس بہٕ، تَتہِ ٲسۍ نظم ٲسۍ پَران، باقٕے چیٖز ٲسۍ پَران۔ اَتہِ ٲسۍ پَران زیادٕ پَہَن جان بازُن سُہ لول چونٕے چھُم بٔرِتھ جِسمَس تہٕ بیٚیہِ جانَس اَندَر۔ اَمہِ سۭتۍ لوٚگ اَتھ کٲشِر پٲٹھۍ وارٕ وارٕ، وارٕ وارٕ۔ پَتہٕ حظ اوس 11:30 لَگان ریڈیوَس گٮ۪وُن، اَپٲرۍ ٲسۍ لَگان، یَپٲرۍ ٲسۍ۔ تہٕ وارٕ وارٕ، وارٕ وارٕ لوٚگ اَتھ سۭتۍ برابر دِل۔ تہٕ اَمے کِنۍ روٗد اَتھ سۭتۍ رۄبہٕ دِل زیادٕ۔ اہن حظ۔ تہٕ پَتہٕ پیوٚو کٲنٛسہِ سۭتۍ رجوٗع کَرُن۔ یُس یہِ ووٚنوٕ تۄہہِ کہِ مےٚ گوٚو لوے کھوے سکوٗل کِس وٲنٛسہِ منٛزٕے، تَتہِ منٛز ٲسۍ جان باز صٲبٕنۍ ٲسۍ غزل بوزان۔ بِلکُل، بِلکُل۔ تۄہہِ آسِوٕ تعلیٖم تہِ وارٕ کارٕ الحمدللہ، کِنہٕ تۄہہِ چھُو کُنہِ درسگاہ ورسگاہ، کِنہٕ یہِ اوس سکوٗل؟ نہ، سکوٗل چھُس بہٕ گوٚمُت، مگر کمٕے چھُ مےٚ، معموٗلی کینٛژن ؤرین پوٚرمُت، دۄن ژۄن ؤرین۔ اچھا۔ غُربت کہِ وجہ سۭتۍ ہیوٚک نہٕ پتہٕ برونٛٹھ کُن پٔکِتھ، تیٚلہِ ٲس سٮ۪ٹھاہ واریاہ غُربت آسان۔ تہٕ تَمہِ کِنۍ ہیوٚک نہٕ، یَپٲرۍ ٲسۍ مٲلِس بَچہِ تہِ واریاہ، تَمہِ سۭتۍ ہیٚکۍ نہٕ پَتہٕ برونٛٹھ کُن پَکنٲیِتھ کِہیٖنۍ۔ پَتہٕ پیوٚو پانَے یَپٲرۍ، یَپٲرۍ گُزریو پَتہٕ بابہٕ صٲب تہِ کینٛہہ ٹایم گٔژھِتھ، تہٕ تَمہِ کِنۍ پیوٚو پانَے کَرُن اَتھ سۭتۍ پَتہٕ ترٛاوُن۔ تۄہہِ چھا بیٚیہِ کانٛہہ بوے ووے، بیٚنہِ ویٚنہِ، یِم زَن تُہۍ ٲسِو شاید زِٹھی ٲسِو تُہی حظ؟ نہ حظ، زِٹھ چھِ مےٚ، بہٕ چھُس سارنٕے بارنٮ۪ن کوٗنٛس۔ مےٚ کوٗنٛس چھِ اَکھ بیٚنہِ، مگر بایَن چھُس بہٕ کوٗنٛس سارنٕے۔ اچھا۔ تہٕ بیٚیہِ چھِ اَسہِ ترٛےٚ بٲے، اَکھ بوے گُزریو، بیٛاکھ چھُ شہر بسان تہٕ بیٛاکھ چھُ ییٚتی بسان۔ اچھا۔ یِم چھِ زِٹھی سٲری۔ اچھا، تِمن ییٚمیُک کینٛہہ لایق؟ تِمن تہِ، اَسہِ چھُ خاندٲنی، اَسہِ اوس مول تہِ یَتھ سۭتۍ، یہِ حظ یہِ اوس درویشی اوس تہٕ مگر اوس ییٚتھۍ سۭتۍ۔ مطلب گوٚو کہِ تُہنٛدِس گرس منٛز چھُ ازلے اوسمُت۔ ازلے، ازلے، ازلے اوسمُت۔ تُہنٛدِس باب صٲبس کیٛاہ اوس ناو حظ؟ میٲنِس باب صٲبس اوس ناو غلام قٲدر شیخ۔ مطلب تِم تہِ ٲسیا، تِمو چھا کینٛہہ صوٗفی شٲعری؟ نہ، نہ، شٲعری نہٕ کینٛہہ۔ تِم چھِ ٲسمٕتۍ مِرکھ صٲبنِس سۭتۍ وۄتھان بیٚہان۔ تہٕ البتہ لوٗکھ ٲسۍ تِمن نِش یِوان گژھان، حاجتہٕ رٔنٛگۍ اَپٲرۍ یَپٲرۍ۔ تہٕ واریاہ رنٛگو اوس واریاہن فیض واتان۔ تہٕ مگر شٲعری چھَنہٕ تِمو کٔرمٕژ کینٛہہ۔ تۄہہِ کٔروا پتہٕ باب صٲب سۭتۍ اَمہِ گۄڈٕنٮ۪تھ ییٚمہِ سلسلٕچ؟ ساتہٕ بہٕ سکوٗل ترٛووُس باب صٲبن، ترٛیٚیِمہِ جمٲژ اوسُس بہٕ پران۔ اَکہِ دۄہ آس بہٕ سکوٗل پٮ۪ٹھ تہٕ مٲلۍ کوٚر مےٚ آلو۔ دوٚپُن، "تَس ہا گوٚبُر یوٗرۍ وۄنۍ۔" أمۍ نیوٗس بہٕ اَنٛد کُن۔ أمۍ حظ ؤنۍ مےٚ کَنَس تَل شیٚچھِ اَکھ۔ تہٕ دوٚپُن، "یَتھ سۭتۍ ٲسۍ کَران۔" روٗدُس بہٕ أتھۍ سۭتۍ پَکان، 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 یوٗت کال 3 ؤری گٔے تہٕ مول درٛاو ییٚمہِ دُنیا منٛز۔ اَمہِ پَتہٕ روٗدُس بہٕ 10-12 ؤرِیَن کٲشِر پٲٹھۍ أتھۍ سۭتۍ پَکان۔ اَتھ منٛز گوٚو کینٛژھا مُشٲہدٕ، یہِ مُشٲہدٕ وُشٲہدٕ، ہُہ یہِ جلال گوٚو کیٛاہ تام، واریاہ واریاہ چیٖز گٔے۔ تہٕ مگر مےٚ ٲس تڑپ، مےٚ گوٚژھ کانٛہہ سَمکھُن۔ تہٕ اَکہِ دۄہ حظ گوٚوُس بہٕ یِتھَے کٔنۍ وۄنۍ ناٹھیٖک پَہَن، بہٕ گوٚوُس شہر ڈاکٹر، اَتہِ چھُ مےٚ دوستا اَکھ حبہٕ کٔدلہٕ۔ أمۍ سٕے دوستَس اوس گَرٕ آمُت پیٖر، یِمَن اوس پیٖر یِوان۔ شامَس ییٚلہِ بَتہ وَتہ کھیوٚو تہٕ أمۍ کوٚر مےٚ آلو، دوٚپُن، "گوٚبُر تَسا یوٗرۍ وَل۔" یہِ حظ یہِ، أمۍ ووٚن مےٚ، دوٚپُن، "ژےٚ کیٛاہ چھُے ناو؟" مےٚ دوٚپُس، "مےٚ حظ ناو یِتھ کٔنۍ غلام احمد چھُ یہِ۔" دوٚپُن، "چٲنۍ مٲلۍ چھُکھ ژٕ مےٚ حوالہٕ کوٚرمُت خوابَس منٛز کَر تام۔ ژےٚ چھُیا مٲلِس ناو غلام قٲدِر شیخ؟" مےٚ دوٚپُس، "اَہَن حظ۔" تہٕ اَتہِ پٮ۪ٹھ روٗد أمۍ سٕے سۭتۍ گٔیہِ۔ یِمن کیٛاہ اوس اسمِ شریٖف؟ یِمن اوس ناو محمد شعبان گنایی دارا چک۔ دارا چک گوٚو؟ فقیٖر محمد شعبان گنایی۔ تہٕ یہِ دارا چک، ہٲروَن دارا چک۔ اچھا، اچھا، اچھا۔ آ۔ اہن حظ۔ تہٕ گوٚو پَتہٕ یِمنٕے سۭتۍ بیعت۔ تَمہِ پَتہٕ گٔیا کنٹِنیوٗ تِمنٕے سۭتۍ؟ اہن حظ، کنٹِنیوٗ تِمنٕے سۭتۍ۔ آ، پَتہٕ روٗدۍ أسۍ تِمنٕے سۭتۍ لگ بگ۔ اَتھ دوران، یِمن دوران تۄہہِ بیعت سپدے شعبان صٲبَس سۭتۍ رحمتہ اللہ علیہ سۭتۍ، تہٕ یِمن دۄہن اوسا تۄہہِ نِکاح سپدیومُت؟ نہ حظ، یِمن دۄہن اوس نہٕ نِکاح، اَمہِ پَتہٕ کوٚر مےٚ نِکاح۔ پَتہٕ کر گوٚو حظ اَمہِ پَتہٕ نِکاحُک معاملہٕ؟ لگ بگ آسان 5-6 ؤری گٔمٕتۍ مےٚ باسان اَمہِ پَتہٕ۔ کَمٕے کال اوس گوٚمُت۔ کینٛہہ کٲم کار ٲسوٕ تُہۍ کران اَتھ دورانَس منٛز؟ اَتھ دورانَس پیوٚو سکوٗلہٕ منٛز نیٖرتھٕے پیوٚو سفرٕے سفر۔ اہن حظ۔ آ، سفرٕے سفر، روزگار کِنۍ تہِ، ہُپٲرۍ تہِ، یَپٲرۍ تہِ، یَتھ ٲس سختی سختی ژۄپٲرۍ۔ تہٕ پَتہٕ ٲسۍ کران مٔزوٗرۍ مَشگَتھا اَپٲرۍ یَپٲرۍ تہٕ بیٚیہِ ٲسۍ یَتھ سۭتۍ تہِ دِوان یہِ حظ یہِ پَنُن ٹایم ٲسۍ یَتھ سۭتۍ تہِ گُزاران۔ یِم زَن جناب شعبان صٲب ٲسۍ، یِم ٲسیا، مطلب، سُہ حظ، تَتھ چھِ وَنان أسۍ حظ پوٗرٕ پٲٹھۍ حظ، فنا فی اللہ ونا فی اللہ ما ٲسۍ تِم، ٲسیا؟ نہ، نہ، ٲسۍ باشرا ٲسۍ اَصٕل۔ تہٕ بظٲہِر اوس نہٕ یِمَن چشمَن کینٛہہ ٹایم پٲٹھۍ پَتہٕ یِوان اَتھِ۔ اچھا۔ کینٛہہ۔ بظٲہِر ٲسۍ یِم یہِ اَمہِ کِنۍ۔ تہٕ یہِ حظ یہِ ٲسۍ یِم گری پَتہٕ کٲم کار کران، یِم چھِ ٲسمٕتۍ رۄپہٕ گر کٲم کران۔ اچھا، اچھا۔ تہٕ تَمہِ پَتہٕ چھِ یِمَن کیٛاہ تام فرق آمٕژ تہٕ پَتہٕ ٲسۍ نہٕ یِم بظٲہِر وٕچھان کینٛہہ۔ یِم چھا روٗدۍمٕتۍ، یِم زَن شعبان صٲب ٲسۍ، یِم چھا پَتہٕ مدفن ودفن تہِ کٔرۍمٕتۍ حظ؟ آ، تٔتی تِمَن چھُ روزٕ بَنٲیِتھ اَصٕل پٲٹھۍ تَتٮ۪تھ۔ تِمَن چھُ سجاد نشیٖن وٕنکیٚس تَتٮ۪تھ گُلزار صٲب پَنُن لٔڑکہٕ۔ ییٚمہِ وِزِ تۄہہِ سۭتۍ یِمن شعبان صٲبس بیعت گٔے، یُس بیعتُک معاملہٕ گوٚو، أمۍ بیعتن دیُتا تۄہہِ کُنہِ چیٖزس ہٮ۪س کہِ مےٚ کوٚت چھُ گژھُن وۄنۍ؟ بِلکُل، بِلکُل۔ أمِس دیُت نا یہِ حظ یہِ، مےٚ ووٚن أمِس، مےٚ حظ اوس یِتھ پٲٹھۍ شوق اکھ دِلس منٛز۔ أمۍ ییٚلہِ یہِ کتھ ؤنۍ مےٚ، اَمہِ سۭتۍ لوٚگُس بہٕ پانے برونٛٹھ، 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 برونٛٹھ پکنہِ تہٕ ہٮ۪س لوٚگ مےٚ، دِلٕچ بیدٲری لٔج پتہٕ گژھنہِ۔ توٚتام ٲس وۄجہِ ٲسیا کیٛاہ اوسا، تہٕ مگر اَتہِ پٮ۪ٹھ لٔج دِلٕچ بیدٲری پتہٕ گژھنہِ۔ شیخ العالم رحمتہ اللہ علیہ چھُ کلام اکھ ونان، "پیٖرٕے چھُم بب تہٕ پیٖرٕے چھُم موجی، پیٖرٕے چھُم دۄن چشمن گاش۔ پیٖرن میٲنۍ میٲنِس مٔرِس وُسعت لٲجی، پُنٮ۪ن چھُم شریٖک تہٕ پاپن ناش۔" یِم کٕم پُنۍ چھِ آسان أمِس مُرشِدس، ییٚتٮ۪تھ یہِ وَنان چھُ، یہِ کَرِ یِمن ناش؟ تہٕ رٕژر کیٛاہ چھُ تہٕ بدی کیٛاہ چیٖز چھُ، یَتھ منٛز یہِ پانَس کُن اچھٲیی، کڑان اچھٲیی دِوان چھُ أمِس منٛز، یہِ أمۍ سُنٛد غلط چیٖز چھُ آسان، سُہ چھُ رَٹان یہِ پانَس۔ تہٕ اَتھ کٔرۍتو تھوڑا وضاحت۔ پُنٮ۪ن چھُم شریٖک تہٕ پاپن کوٚرنم ناش۔ یہِ حظ چھُ یوٚت کال یہِ شخص چھُ آسان، اوٚتام پیٖرَس نِش گژھنَے۔ تہٕ پَتہٕ ییٚلہِ پیٖرَس نِش یہِ گژھان چھُ، أمِس چھُ یہِ ہٮ۪س دِوان، دِلٕچ بیدٲری گژھان۔ ییٚلہِ یہِ بیدار چھُ گژھان تہٕ یِم أمِس اوٚتام پاپ چھِ آسان، تِم گٔے نہ أمِس پیٖرٕ سٕنٛدِ دستَے وۄنۍ، یِم گٔے یِم معاف۔ یہِ چھُنہ اَمہِ نِش باز یِوان۔ تہٕ پَتہٕ چھُ یہِ روزان اَصلَس پٮ۪ٹھ۔ ہُمَن پُنٮ۪ن چھُ شریٖک تہٕ پاپن چھُ یہِ کران ناش۔ پاپ گٔے گۄناہ۔ یِم گۄناہ أمِس آسان، یِمو نِش چھُنہ یہِ باز روزان۔ أچھو سۭتۍ چھِس گژھان، کَنو سۭتۍ چھِس گژھان، زبٲنۍ سۭتۍ چھِس گژھان، یِمو سۭتۍ چھُ یہِ پاک روزان۔ تہٕ پَتہٕ چھُ یہِ روزان ہۄتھ سۭتۍ۔ ییٚمہِ وِزِ یُس یہِ طٲلب چھُ آسان، یعنی کہِ یُس یہِ طلبگار چھُ آسان، ییٚمہِ وِزِ یہِ مُرشِدَس نِش گژھان چھُ، اَتھ دورانَس منٛز چھا پٮ۪وان رہبرس مُرشِد ژھانٛڈُن کِنہٕ مُرشِد ژھانٛڈِ رہبرس؟ اَتھ کٔرۍتو تھوڑا رژھ کھنٛڈ وضاحت۔ اَتھ حظ چھُ أکۍ اُستادن ووٚنمُت، دَپان، ازلہٕ مقبوٗلس اضطرابِ لول اَنہِ، سُے نیرِ پیٖر ژھارٕنہِ لولو۔ گوٚو کہِ پیٖر چھُ ژھانٛڈُن طٲلبس؟ طٲلبس چھُ پٮ۪وان پیٖر ژھانٛڈنہِ نیرُن۔ تہٕ پیٖرٕ سُنٛد سِر کَتھ للناوِ منٛزٕ مَنہِ، اَدٕ کونہ سۄے دِلس کھنہِ لولو۔ أمِس چھُ پَتہٕ ییٚلہِ پیٖرَس نِش یہِ واتہِ، أمِس چھُ پَتہٕ پانَے نِوان پَنُن تقدیٖر کوٚتَتھ واتنایَس۔ مگر اضطراب چھُ أمِس آسان ازلے کہِ بہٕ نیرٕ ہا اَتھ وَتہِ۔ تہٕ یہِ چھُ واتان۔ اَمہِ پَتہٕ کیٛاہ رِشتہٕ چھُ بَنان مُرشِدَس تہٕ طٲلبَس درمیان؟ اَتھ چھُ بَنان یُس نبی سُنٛد رِشتہٕ چھُ، صلی اللہ علیہ وسلم، یہِ چھُ بَنان اَصٕل۔ نہ، اَتھ رِشتَس کَرو کیٛاہ ناو پَتہٕ؟ اگرے شیخ، مےٚ کٔر اوٚتامَتھ کَتھ حظ، پیٖرٕے چھُم بَب تہٕ پیٖرٕے چھُم موجی، پیٖرٕے چھُم دۄن چشمَن گاش۔ یہِ چھُ شیخ العالم رحمتہ اللہ علیہ وَنان۔ بہٕ چھُس وَنان کہِ ییٚمہِ وِزِ أکِس طٲلبَس تہٕ أکِس مُرشِدَس درمیان پانہٕ ؤنۍ بیعت سَپدان چھِ، یِمَن کُس رِشتہٕ، یہِ کَتھ چیٖزَس چھُ رِشتہٕ سَپدان؟ یہِ چھُ ہُتھ کَتھِ سَپدان پانہٕ ؤنۍ رِشتہٕ، لولَس تہٕ محبتَس۔ اچھا، اچھا، اچھا۔ اَتھ منٛز چھُ اَسہِ یِوان حظ اَکھ مُقام اَکھ چھُ یِوان فقیٖری منٛز، یَتھ زَن أسۍ وَنان چھِ سٹارٹَس منٛز، ییٚمہِ پَتہٕ تۄہہِ ووٚنوٕ وٕنی ذِکِر اذکارو پَتہٕ چھُ اَکھ مُقام اَکھ یِوان، فنا فی شیخ۔ یہِ فنا فی شیخ گوٚو کیٛاہ؟ فنا فی شیخَس حظ چھُ گۄڈٕنٮ۪تھ یِوان، ییٚلہِ رہبرَس نِش اِنسان واتان چھُ، اَمہِ پَتہٕ چھُ أمِس رہبر دَپان، یہِ کانٛہہ کار چھُس دِوان، دَپان چھُس، "ژٕ رٔٹۍ زِ میٛٲنۍ شکل نظرِ تل۔" یعنی کہِ تُہۍ چھِو وَنان تصوُرِ شیخ۔ یہِ گٔے تصوُرِ شیخ۔ اچھا۔ پَتہٕ چھُ فنا فی شیخ۔ اچھا، گۄڈٕ چھا تصوُرِ شیخ کِنہٕ گۄڈٕ چھُ فنا فی شیخ؟ گۄڈٕ گژھِ تصوُر شیخٕے، کیٛازِ أمِس چھِنہ ظٲہِری یہِ پیٖر سٕنٛز شکل رَٹٕنۍ نظرِ تل۔ پَتہٕ ییٚمہِ ساتہٕ اَتھ کارَس منٛز یہِ سَزان، سَزان، سَزان چھُ گژھان، پَتہٕ چھُ أمِس بٲطنَس منٛز پیٖر پَکان سۭتۍ بہٕ سۭتۍ، سۭتۍ بہٕ سۭتۍ۔ تہٕ تَتھ چھِ وَنان، یُس یہِ تُہۍ وَنان چھِو سۭتۍ بہٕ سۭتۍ پَکُن، یہِ چھا وجوٗد حِساب پَکان کِنہٕ غٲبَس منٛز؟ نہ حظ، سُہ چھُ غٲبَس منٛز، سُہ چھُ غٲبَس منٛز۔ أمِس کِتھ پٲٹھۍ چھِ أمۍ سٕنٛز حظ آیڈٮ۪نٹِفِکیشَن گژھان کہِ یہِ چھُ مےٚ مُرشِد؟ یہِ چھُ گژھان، أمِس چھُنہ یہِ اَمے رویہِ یِوان، اَمے رویہِ یِوان، أمِس چھِ آلو گژھان کَنَن۔ اچھا۔ أمِس پیٖرٕ سٕنٛدۍ آلو گژھان کَنَن۔ وۄتھُن، اگر یہِ کُنہِ جایہِ خۄدا نخواستہٕ غلط راستَس کُن گژھِ، أمِس چھِ اَمہِ ساتہٕ بشارت یِوان، یا نہ، اور نہ چھُنہٕ گژھُن۔ أمِس چھِ رہبر سُنٛدُے۔ أمِس چھا یہِ حٮ۪س یِوان؟ حٮ۪س یِوان۔ اچھا، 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 اچھا۔ أمِس چھِ اَمہِ قٕسمٕکۍ حٮ۪س یِوان، نہ سا ژٕ پھیر سا۔ یہِ مُقام چھا سپدان حضرت تصوُرِ شیخ پتہٕ کِنہٕ فنا فی شیخ پتہٕ؟ نہ حظ، گۄڈٕ چھُ یہِ سپدان، یہِ گوٚو فنا فی شیخس منٛز۔ تصوُرِ شیخس منٛز چھُ یہِ یُتُے کہِ أمِس چھُ نظرِ تل یہِ رٹُن۔ پتہٕ ییٚمہِ ساتہٕ أمِس یہِ گنان گنان گوٚو، اَمہِ پتہٕ چھُ أمِس فنا فی شیخ نیران ہۄتھ منٛز۔ نہ، مطلب، یہِ چھُنہٕ مےٚ پوٗرٕ پٲٹھۍ حظ، ناظریٖن تہِ آسن، یِمن تہِ آسہِ نہٕ یہِ کتھ سمجھ۔ وٕچھ حظ، اوٚتامَتھ گوٚو تصوُرِ شیخ۔ تصوُر چھُ یِوان وننہٕ کانٛہہ شکل برونٛٹھ کنہِ رٹنس۔ رٹنس، رٹنس۔ بیٛاکھ گوٚو فنا فی شیخ، ییٚتٮ۪تھ اِنسان شیخس پتہٕ فنا گژھِ۔ گوٚو نا، سُہ چھُنہ پتہٕ تٔتھۍ پتہٕ پتہٕ فنا۔ یہِ چھا کتھِ پتہٕ پتہٕ فنا گژھان کِنہٕ یہِ چھُ مُرشِدس پتہٕ پتہٕ فنا گژھان؟ نہ حظ، سۄ چھِ کتھٕے۔ سۄ چھِ کتھٕے۔ اچھا۔ اوٚتامَتھ ییٚلہِ یہِ اَسہِ تصوُرِ شیخ اوس، اوٚتامتُک یُس یہِ تصوُرِ شیخ اوس، سۄ تہِ ٲس یہِ کیٛازِ، اَتھ کیٛازِ پیوٚو پَتہٕ، یہِ کیٛازِ گوٚو کَنوٲرٹ حظ پَتہٕ فنا فی شیخَس منٛز؟ وٕچھِو، کیٛازِ گوٚو کَنوٲرٹَس منٛز؟ وٕنکیٚس چھِ أسۍ یَتھ گوٚو کَمرَس أکِس منٛز، اگر أسۍ لایِٹ کَرو بنٛد، ییٚتٮ۪تھ یِمو نہٕ ژٕ مےٚ بوزنہٕ، بہٕ ہیٚکہٕ نہٕ ژٕ بوزنہٕ۔ پَتہٕ ییٚلہِ لایِٹ ترٛاوو یَلہٕ، ژٕ یِکھ مےٚ اَصٕل پٲٹھۍ بوزنہٕ، بہٕ یِمہٕ تہِ۔ یِتھَے پٲٹھۍ چھُ فنا فی شیخَس منٛز پَتہٕ أمِس ہُہ گَٹہٕ گژھان دوٗر تہٕ أمِس چھُ یِوان اَصٕل برونٛٹھ کُن۔ یُس یہِ تصوُرِ شیخ یا فنا فی شیخ برونٛٹھ، اَمہِ برونٛٹھ کیٛاہ چھُ أکِس اِنسانَس پٮ۪وان کَرُن کہِ ییٚمہِ سۭتۍ أمِس یہِ تصوُرِ شیخ سَپدِ؟ اَتھ چھِ پٮ۪وان محنت کَرٕنۍ، مشقت کَرٕنۍ۔ کَمہِ لحاظ؟ ہر کُنہِ لحاظہٕ۔ فار ایگزامپل، مثال کے طور پر۔ محنت، محنت حظ، محنت۔ آ جناب، کیٛاہ چھُ اَتھ دورانَس منٛز حظ، یُس یہِ أسۍ تصوُرِ شیخ برونٛٹھ، یُس اَسہِ کَتھ چھِ کٔر مےٚ کہِ تصوُرِ شیخ برونٛٹھ، کٕم معاملاتو منٛز چھُ أکِس طٲلبَس أکِس پٮ۪وان گُزرُن حظ؟ اَتھ حظ چھُ پٮ۪وان ذِکرو کِنۍ، یہِ ہسا یہِ ذِکرٕ چھِ پٮ۪وان کَرٕنہِ، باقٕے باقٕے شب خٲنی چھِ پٮ۪وان کَرٕنۍ، اَتھ چھِ واریاہ محنت مشقت لگان۔ تہٕ پتہٕ چھُ یہِ واتان ہُتھ منٛز۔ یہِ چھا ییٚمہِ وِزِ رہبر یُس چھُ آسان، ییٚمِس أسۍ وَنان چھِ مُرشِدِ پاک، یہِ چھا یِمہٕ مُرشِدِ پاک سٕنٛزٕے کٲم کہِ یہِ کَمہِ کَمہِ سٹیجہِ پَتہٕ ترٛاوِ أمِس، کَتٮ۪تھ کَتٮ۪تھ ترٛاوٮ۪س، کِنہٕ یہِ چھُ أمِس اَکے وِزِ وَنان کہِ یِتھ پٲٹھۍ کَر؟ نہ حظ، یہِ چھُ پَتہٕ سٹیج پَتہٕ سٹیج أمِس پَکناوان برونٛٹھ برونٛٹھ۔ مطلب، یہِ گۄڈٕ دیُتنَس اَکھ ذِکِر، پَتہٕ دوٚپنَس، "پَکھ سا یوٚتَتھ۔" آ۔ اَتھ دورانَس منٛز چھُ اَکھ معاملہٕ اَکھ حظ، یَتھ أسۍ وَنان چھِ شہوٗد۔ شہوٗد چھِ اَتھ افتدا۔ سٲنِس عالمَس منٛز یُس یہِ اَسہِ تصوفُک معاملہٕ چھُ، شہوٗد چھا افتدا؟ نہ۔ اچھا، گوٚو کہِ اگرے أسۍ یِتھ پٲٹھۍ وٕچھو، گۄڈٕنِچ کٲم چھِ وجوٗدچی۔ یعنی کہِ وجوٗدٕ منٛزٕے چھُ برونٛٹھ پَکُن۔ برونٛٹھ پَکُن۔ اَتھ وجوٗدَس منٛز چھِ، یہِ چھُ سمندر اَکھ، یہِ چھُ 18,000 عالمو منٛز اَکھ سمندر اَکھ۔ بِلکُل۔ اَتھ سمندرَس منٛز اَژان اَژان کَتٮ۪تھ کَرو أسۍ افتدٲہٕچ دٔلیٖل، ییٚتٮ۪تھ اَسہِ یہِ ضربَن ہٕنٛز دٔلیٖل گژھِ سٹارٹ حظ؟ یعنی کہِ ییٚتٮ۪تھ أسۍ وَنو یک ضرب، دُ ضرب، شےٚ ضرب، چار ضرب۔ مطلب، یہِ کَتٮ۪تھ گژھِ اَسہِ پَتہٕ؟ یہِ چھا افتدٲیی طور فنا، ییٚتٮ۪تھ أسۍ تۄہہِ ووٚن تصوُرِ شیخ، تصوُرِ شیخ برونٛٹھٕے چھا یہِ کِنہٕ نہ؟ نہ حظ، اَتے پٮ۪ٹھ چھُنہ گژھان سٹارٹ۔ مطلب، اَتے پٮ۪ٹھ چھُ تصوُرَس منٛزٕے چھُ یِم یِوان، پَتہٕ چھُ واتان فنا فی شیخَس منٛز۔ اچھا، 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 اچھا۔ ٹھیٖک، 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 ٹھیٖک۔ یُس یہِ فنا فی شیخُک معاملہٕ، عام طور چھِ فنا فی شیخ، شمس صٲبن تہِ ووٚنمُت، فنا فی شیخ نِش گۄناہ ؤسۍ پیوٚم۔ گۄناہ ؤسۍ پیوٚم۔ سناہ گوم پردے۔ منع مےٚ سپدُم مگر سِر فاش کرنس۔ یہِ کُس سِر اوس اتٮ۪تھ ییٚتٮ۪تھ یہِ فاش کرُن منع سپدیو؟ سِر اوس تہٕ تِمو کیٛازِ کوٚر نہٕ فاش کرُن سُے؟ سِر منع مےٚ سپدُم سِر فاش کرنس۔ یعنی کہِ أمِس آو آرڈر دِنہٕ، وۄنۍ مہٕ کر ژٕ یہِ فاش کینٛہہ۔ فاش۔ اگرے یہِ سِر اوس، فنا فی شیخ کِس عالمس منٛز، فنا فی شیخس تام دٔلیٖل پکان پکان، فنا فی شیخس تام پکان پکان۔ گوٚو کہِ فنا فی شیخ چھُ تیٚلہِ سِر اکھ۔ سِر اکھ۔ اچھا، دوٚیِم کتھ چھِ، یُس یہِ تۄہہِ امہِ پتہٕ لیکھنُک، یُس یہِ تۄہہِ شٲعری ہُنٛد کلام لیکھنُک شوق گوٚو، یہِ کَمہِ وِزِ گوٚو حظ؟ یہِ حظ ووٚنمو نا، مےٚ اوس بچپن پٮ۪ٹھَے اَتھ سۭتۍ کٲشِر پٲٹھۍ نا اوس یہِ، پَتہٕ لٔج أمِس رہبر سٕنٛدِ سۭتۍ تھوڑا اَتھ زیٖر ہِش۔ تہٕ اوسُس بہٕ یِتھ کٔنۍ لیکھان، اوٚڑ ہورٕ، اوٚڑ یورٕ، اوسُس لیکھان بہٕ پانہٕ تہِ۔ اچھا۔ آ، پانہٕ تہِ، مےٚ اوس لَیی یُکنُے۔ یُس یہِ شٲعری ہُنٛد معاملہٕ چھُ، یَتھ زَن أسۍ وَنان چھِ صوٗفی شٲعری یۄس چھِ، اَتھ صوٗفی شٲعری منٛز کیٛاہ زٲنِتھ چھُ اِنسان یہِ لیکھان حظ؟ مِثال، تۄہہِ چھُو ییٚتٮ۪تھ شعر اَکھ لیوٗکھمُت حظ، چھِ ییٚتٮ۪تھ اَکھ کِتاب، چھِ مےٚ برونٛٹھ کَنہِ تُہٕنٛز کِتاب، لولہٕ چانہِ عاشقن شب بیدٲری، ہٲری یہِ تِمے چھِ پرہیزگار۔ یِمے چھِ پرہیزگار۔ من کِس دروٗدس کن دٲرۍ دٲری، ہٲری تِمے چھِ پرہیزگار۔ یہِ معاملہٕ چھُ ییٚمہِ وِزِ تۄہہِ یہِ لیوٗکھمُت آسہِ، اَمہِ وِزِ کیٛاہ حال چھُ سپدان حظ، ییٚمہِ وِزِ تُہۍ یہِ پَنٕنۍ شٲعری ہُنٛد افتتاح کران چھِو یا لیکھنُک شوق چھُ گژھان، یہِ کِتھ پٲٹھۍ چھُ سپدان؟ اَتھ حظ چھُنہٕ پَیی لَگان، یہِ چھُ یِہوٚے اَکھ جلالہ اَکھ۔ راتھ کیُتھ تہِ چھُس بہٕ تھوٚد وۄتھان کُنہِ ساتہٕ، پَتہٕ چھَنہٕ مےٚ پَتہٕے آسان صُبحَس کیٛاہ لیوٚکھ مےٚ یہِ۔ اہن حظ۔ کٲشِر پٲٹھۍ بہٕ تہِ چھُس راوان مےٚ کیٛاہ لیوٚکھ یہِ۔ اچھا۔ آ، اَمِچ چھَنہٕ پَتہٕے آسان۔ اَمہِ وِزِ چھا کینٛہہ چیٖز سپدان حظ؟ ہاں؟ اَمہِ وِزِ چھا کانٛہہ معاملہٕ سپدان یہِ لیکھنہٕ وِزِ؟ کٲفیت چھِ سپدان، یا تہٕ یی رہبر، نتہٕ آسٮ۪س کینٛہہ۔ یِم چیٖز چھِ سپدان۔ تہٕ أمۍ سٕے پتہٕ چھُ پتہٕ گژھان یہِ۔ مثال، تۄہہِ لیوٗکھمُت چھُ ییٚتٮ۪تھ لولہٕ چانہِ عاشقن شب بیدٲری۔ گوٚو أہنٛدے لولہٕ، ییٚمِس پتہٕ بہٕ فِدا اوسُس، أہنٛدے لولہٕ۔ یَتھ حظ چھُو تۄہہِ، شاید چھُو یَتھ منٛز تۄہہِ کوٚرمُت پیٖرس پننِس کرو فریاد۔ آ۔ گوٚو کہِ اَتٮ۪تھ چھِو تُہۍ وَنان کرو فریاد۔ کر فریاد، آ۔ یعنی کہِ اَتٮ۪تھ چھُنہٕ تیٚلہِ پیٖر بٕتھِ کَنہِ کینٛہہ۔ اَتٮ۪تھ چھُنہٕ تیٚلہِ پیٖر بٕتھِ کَنہِ کینٛہہ۔ کرو فریاد۔ یہِ کٔمِس پیٖرس کُن ووٚنمُت تۄہہِ وۄنۍ اَتٮ۪تھ؟ چھُنہ أتی پننُے پیٖر، چھُنہ أتی، أمۍ سٕے چھُ کرُن فریاد۔ یہِ چھُ اَتھ منٛز تہِ چھُ أتی، یہِ چھُ۔ اچھا، یُس یہِ پتہٕ یہِ شٲعری ہُنٛد سلسلہٕ پوٚک، کۭژاہ غزلہٕ آسو تۄہہِ وٕنیُک تامَتھ، وٕنکہِ کِس دَمَس تامَتھ کۭژاہ غزلہٕ آسِو تۄہہِ لیٚچھمٕژ؟ مےٚ چھِ 200-300 لیٚچھمٕتۍ۔ 200-300۔ پَتہٕ کِتھ پٲٹھۍ کوٚروٕ تۄہہِ یہِ جمع؟ کِتھ پٲٹھۍ سۄمبرووٕ اَتھ کیٛاہ، کِتھ پٲٹھۍ کیٛاہ سَپدیو یہِ؟ یہِ کِتھ پٲٹھۍ بَنے اَکھ کِتاب اَکھ؟ یہِ حظ اوس ورقہٕ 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 اوس یہِ اَپٲرۍ یَپٲرۍ، پَتہٕ بَنٲو اَسہِ اَتھ کاپی اَکھ۔ تہٕ 85 برونٛٹھ تہِ اوسُس بہٕ سکوٗل منٛز تہِ سٔترہ سٔترہ، مگر تیٚلہِ لیوٚکھ نہٕ مےٚ پَتہٕ۔ پَتہٕ ییٚتٮ۪تھ ییٚتٮ۪تھ مےٚ خاص خاص باسیو کینٛہہ، تہٕ ییٚلہِ بہٕ رہبرَس نِش گوس، تَتہِ پٮ۪ٹھ چھِ مےٚ یہِ کِتاب کٔرمٕژ پَتہٕ جمع۔ تہٕ اَتی پٮ۪ٹھ اوٚن مےٚ یہِ پَتہٕ یوٚتَتھ تام۔ ییٚمہِ کِتابہِ ہُنٛد یُس یہِ شٲعری چھِ، اَمیُک مقصد کیٛاہ چھُ؟ اگر أسۍ یہِ لیکھان چھِ، بہٕ چھُس لیکھان حظ، تُہۍ چھِو لیکھان حظ، یا تھٲرڈ پٔرسَن چھُ لیکھان حظ، بِلکُل۔ اَمہِ لیکھنُک مقصد کیٛاہ چھُ أکِس صوٗفی شٲعرَس آسان؟ لیکھنُک مقصد چھُ اَمہِ سۭتۍ پَکہِ، بیٚیہِ چھُ برونٛٹھ کُن اَکھ بیٚیِس خٲطرٕ تہِ اَکھ وَتھا اَکھ۔ أکِس شٲعر، مطلب صوٗفِیَس، أکِس صوٗفی بُزرگَس چھا ضروٗری شٲعری لیکھٕنۍ کِنہٕ یہِ چھَنہٕ ضروٗری؟ یہِ نہ حظ چھَنہٕ ضروٗری تہِ کینٛہہ، کہِ وۄنۍ یۄس گژھِ اوکُن تہٕ یِمو نہٕ کٔر، تِم تہِ چھِ، تِم تہِ چھِ۔ اگرے نہٕ اِنسان وَنی، اگرے نہٕ یہِ بیان کَرِ in the shape of poetry، شٲعری منٛز، شٲعری منٛز۔ یہِ کِتھ پٲٹھۍ کَرِ تیٚلہِ بیان؟ أمِس یہِ کِتھ پٲٹھۍ بایہِ تیٚلہِ یہِ کَتھ پَنٕنۍ؟ یہِ چھُ أنٛدٕرۍ کِنۍ اَکھ علاو اَکھ، یہِ چھُ دَزان۔ وۄنۍ چھُ کٲنٛسہِ آو یہِ، کٲنٛسہِ کوٚر تہٕ کٲنٛسہِ کوٚر یہِ نہٕ، کٲنٛسہِ شرٛوپرو۔ نہ، بہٕ چھُس دَپان کہِ یہِ چھُنہ نٮ۪بر کَڑُن اَسہِ۔ کَڑُن حظ چھُ، وۄنۍ ما چھِ سٲری اَکے مُقامٕکۍ۔ أڑۍ چھِ آسان فناہَس منٛز، تِم چھِ شرٛوپراوٲنی، أڑۍ کیٛاہ آسہِ، بلکہِ آوُس تہِ، تِم چھِ تھاوان أتی بنٛد۔ تُہۍ چھُنہٕ کٲنٛسہِ باوتھٕے۔ البتہ ییٚمِس چھُ یِوان، یہِ چھُ آسان یِمن یَس سۭتۍ مےٚ سۭتۍ بیٚیِس سۭتۍ پَکٲنی، تہٕ یہِ چھُ اَتھ سۭتۍ پَکان۔ تہٕ لیکھان چھُ۔ اکھ شٲعر اکھ ییٚمہِ وِزِ پنُن کلام لیکھان چھُ، مےٚ چھُ باسان کہِ أمِس چھُ یہِ آسان پننِس اولاد سٕنٛدِ کھۄتہٕ تہِ ٹوٹھ۔ بِلکُل حظ، یِتھ کٔنۍ سُہ کٲنٛسہِ آسہِ اولاد، اگر اَمہِ منٛز کلام آسہِ نہ روومُت، پتہٕ آسہِ کٲنٛسہِ اولاد سُنٛد بوزِ، خۄدا نخواستہٕ سُہ چھُ پھلٲنۍ جایہِ چھُ یِتھ پٲٹھۍ، خۄدا نخواستہٕ بنٛد چھُ یا کینٛہہ چھُ، تَمہِ کھۄتہٕ بدتر چھُ گژھان ییٚلہِ یہِ أمِس یہِ اَمیُک یہِ کلام، کیٛازِ یہِ چھُ آسان اَمہِ خوٗنہٕ پھیرٮ۪و سۭتۍ کوٚرمُت تیار، رتہٕ پھیرٮ۪و سۭتۍ کوٚرمُت تیار۔ بِلکُل۔ أچھ زاجمٕژ، پنُن پان گولمُت، لُکھ چھِ آسان شۄنٛگِتھ آرام سان، یہِ چھُ آسان بیدار۔ تہٕ أتھۍ منٛز چھُ أمِس پتہٕ یہِ۔ أکِس تصوف کِس نفرس یا زانن وٲلِس، یتھ انسان سٕنٛدِس وجوٗدس منٛز کٕم تِم جایہِ چھِ، یِمن سۭتۍ أمِس زیادٕ پہن لگاو چھُ آسان، یتھ چیٖزس منٛز أمِس کینٛہہ چیٖز نیران چھُ، اتھ کٔرۍتو تھوڑا رژھ کھنٛڈ اِشارنٕے منٛز، دیٖتو اتھ تھوڑا رژھ کھنٛڈ ہِنٛٹ، یِم کٕم کینٛہہ جایہِ چھِ، ییٚتٮ۪تھ کانٛہہ چھُ کینٛژھو ووٚن ظُلماتٕچ دٔلیٖل، کینٛژھو ووٚن چشمن ہٕنٛز دٔلیٖل، کینٛژھو ووٚن کنن ہٕنٛز دٔلیٖل، کینٛژھو ووٚن دِلٕچ دٔلیٖل، کٲنٛسہِ ووٚن زبان۔ یِمو منٛز کُس خاص جایا چھِ سۄ، ییٚتٮ۪تھ انسانس راوُن پیٚیہِ، یۄس زن وتھ ہاوِ، ییٚتٮ۪تھ وتھ پکنٕچ، ییٚتٮ۪تھ وتہِ ہُنٛد اکھ سُہ چیٖزا نیرِ، ییٚتٮ۪تھ اِشارٕ لبہِ۔ ییٚتٮ۪تھ اِشارٕ لبہِ، یہِ کُس مُقامہ چھُ تِمو چیٖزو منٛز اِنسان سٕنٛدِس وجوٗدس منٛز، ییٚتٮ۪تھ یہِ اَمہِ پتہٕ پتہٕ برونٛٹھ پکہِ، یُس ییٚتٮ۪تھ یہِ وتھ أمِس پکناوِ برونٛٹھ حظ۔ اتھ حظ چھُ گۄڈٕ پٮ۪وان ابتداہس ظُلمات مٔنٛزی پکُن۔ ظُلمات منٛزٕے چھِ أمِس کینٛہہ کینٛہہ شیٚیہِ، کینٛہہ کینٛہہ گژھان نظرِ۔ پتہٕ تتھ چھِ ونان ذِکرِ نظر۔ ذِکرِ نظرِ منٛز چھُ یہِ پتہٕ أمِس کینٛہہ مُشاہدات گژھان تہٕ ییٚمہِ سۭتۍ یہِ بیٛاکھ پاے، بدل پاے چھُ لَمان۔ ییٚتٮ۪تھ ووٚن ییٚمہِ شمس صٲبن، دوٚپُن، فِکرِ ہُنٛد ییٚلہِ تورمَس پَنَے، سارے ذِکرِ آیَم کھٮ۪نَے۔ ہاں، بِلکُل۔ تہٕ تَمہِ پَتہٕ چھَنہٕ یِم ذِکرِ وِکرِ لَگان، پَتہٕ چھُ اَتھ پٮ۪ٹھ آسان بدل اَکھ کَتھا اَکھ۔ تہٕ پَتہٕ چھُ تَتھ کَتھِ سۭتۍ روزُن تہٕ نَنان چھُ أمِس میون ابتدا کَپٲرۍ چھُ تہٕ بہٕ کِتھ پٲٹھۍ آوُس یَتھ دُنیاہَس۔ اَتنٕچ کٲم یُس یہِ اوٚتَتھ تامَتھ نِوان چھُ اِنسانَس أکِس، أکِس صوٗفِیَس أکِس یُس اوٚتَتھ تامَتھ نِوان چھُ، اوٚتَتھ تامَتھ تہِ چھِ رہبرٕے نِوان۔ ییٚتہِ نِش تُہۍ وٕنکیٚس کَتھ ؤنِوٕ کہِ ذِکرِ آیم ہٮ۪نَے یا کھٮ۪نَے۔ ییٚتٮ۪تھ ذِکرِ پَتھر پٮ۪ن، تَتٮ۪تھ کُس چھُ پَتہٕ وَتھ ہاوان؟ تَتہِ تہِ چھُس رہبرٕے یِوان بٕتھِ۔ اچھا، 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 ٹھیٖک۔ تَتہِ تہِ چھُس رہبرٕے یِوان بٕتھِ۔ یہِ چھا اَتٮ۪تھ أمِس یُس أمۍ سُنٛد پَرُن چھُ، پَرُن تہٕ گَرُن، ؤسۍ پیوم۔ یہِ گژھِ ؤسۍ پیوٚن۔ اَمہِ پَتہٕ اَژِ یہِ تَتھ عالمَس منٛز۔ اَمہِ پَتہٕ اَژِ تَتھ عالمَس منٛز۔ تَمہِ عالمہٕ منٛز کیٛاہ نیرِ أمِس پَتہٕ؟ پَتہٕ کوٚت چھُ أمِس گژھُن؟ تَمہِ عالمہٕ منٛز چھُ أمِس سُہ نوٗر نیران، یُس نوٗر پرٛزلان چھُ، اچھا۔ یُس نوٗر ذراتَس منٛز پھٔہلِتھ چھُ، یَتھ نوٗرَس کٲشِر پٲٹھۍ تعریٖف چھِ کران، "إنك على كل شيء قدير"۔ بِلکُل۔ تہٕ سُہ نوٗر چھُس پَتہٕ گژھان ظٲہِر تَتھ۔ اَمہِ نوٗرٕچ پہچان یۄس چھِ، اِنسانَس منٛز چھِ زٕ چیٖز حظ آمٕتۍ ترٛاونہٕ، روحِ لطیٖف تہٕ روحِ کثیٖف۔ یہِ چھا نوٗر چھا روحَس کُن اِشارٕ؟ روحَس کُن چھا یہِ اِشارٕ؟ چھُ تہِ ہیٚکہِ گٔژھِتھ۔ ہیٚکہِ ٲسِتھ۔ کِنہٕ چھُ؟ نہ، چھُ۔ اچھا۔ چھُ۔ کثافت کتھ ونو پتہٕ تہٕ لطافت کتھ ونو تیٚلہِ؟ کثافت کتھ ونو حظ؟ کثیٖف کُس ونون تہٕ لطیٖف کُس ونون؟ کثیٖف چھُ، یِم چھِ زٕ۔ یُس اصلس کُن لوٚگ، سُہ چھُ لطیٖف۔ کثیٖف چھُ یُس خرابس کُن گژھِ۔ یِم حظ چھِ زٕ۔ اگرے یِم دۄشوَے چیٖز أکِس آدمس منٛز چھِ، آدمہٕ سٕنٛدِس وجوٗدس منٛز چھِ، مگر اَسہِ کٔر اوٚتامَتھ اَمہِ برونٛٹھ کَتھ چھِ، پیٖرٕے چھُ پُنٮ۪ن چھُم شریٖک تہٕ پاپَن کوٚرنم ناش۔ ییٚمہِ وِزِ یہِ مُرشِدَس نِش گژھِ، أمِس گژھِ نا اَمہِ پَتہٕ گۄناہ کٕہٕنۍ، أمِس طٲلبَس؟ کَتہِ پٮ۪ٹھ؟ یعنی کہِ ییٚتٮ۪تھ أسۍ فنا فی شیخٕچ دٔلیٖل ؤنۍ، ییٚمہِ وِزِ أمِس یہِ سۭتۍ سۭتۍ چھُ، یعنی کہِ یہِ دِیہِ نہٕ أمِس غلط کرنہٕ کِہیٖنۍ۔ یہِ چھا پٔرفیکٹ کہِ اَمہِ پَتہٕ گژھِ نہٕ أمِس غلط کِہیٖنۍ؟ أمِس کُس چیٖز چھُ یہِ غلط کرناوان اَمہِ برونٛٹھ تیٚلہِ؟ أمِس منٛز چھُنہ ہُہ آسان سُہ، یہِ حظ یہِ اکھ نفس اکھ چھُنہ، یِمن نفسن أمِس چھُ پٮ۪وان تھوڑا پتھ پتھ رٹٕنۍ۔ ژٹُن نفسس سٲری کلو۔ ژٹُن نفسس سٲری کلو، أمِس چھِ پٮ۪وان یِم کمزور۔ آ، بِلکُل۔ یہِ چھُ پٮ۪وان کمزور کرُن۔ یہِ چھا نفس چھا کمزور گژھان کِنہٕ مران چھُ؟ نہ حظ، مرِ نہٕ کینٛہہ، کمزور چھُ گژھان۔ کٲشِر پٲٹھۍ یہِ چھُنہٕ اٹیک کران کینٛہہ، یہِ چھُ کنٹرول۔ اگر یہِ مارون تہٕ تیٚلہِ پکہِ نہٕ دُنیا۔ ما پکٮ۪س کِہیٖنۍ۔ بِلکُل۔ تہٕ البتہ یہِ کِتھ پٲٹھۍ گژھِ وۄنۍ، یہِ کِتھ پٲٹھۍ أمِس کیٛاہ چھُ کنٹرول کرنُک طریٖقہٕ؟ حدوٗدن منٛز چھِ أمِس کنٹرول کرنُک، أمِس چھِ چشم تھاوٕنۍ پاک، أمِس چھِ وۄتھُن پاک، بِہُن پاک، کھیوٚن پاک، چیوٚن پاک۔ یِمن چیٖزن منٛز چھُ گژھان پتہٕ یہِ پانے کنٹرول۔ گوٚو کہِ یِمن اسہِ نفژن ہٕنٛز نِشاندِہی تُہۍ دِوان چھِو، کھیوٚن تہِ چھُ، چیوٚن تہِ چھُ، چشم تہِ چھُ، وُچھُن تہِ چھُ، بوزُن تہِ چھُ، یِمن ما ونو أسۍ حواسِ خمسہ؟ ہٮ۪کو نہ ؤنِتھ، اَدٕ کیٛاہ؟ حواسِ خمسہ تہِ چھا نفسٕے؟ حواسِ خمسہ یِم چھِ، یِم تہِ چھا نفسٕے پتہٕ؟ یِم کٕم نفس چھِ پتہٕ؟ یِم چھِ تھٔدۍ نفس پتہٕ۔ یِم چھا یِمو ظٲہری کینٛہہ، یِم اَسہِ نٮ۪بر کُن نفس چھِ، یہِ چھا یِمو نٮ۪بر حظ کِنہٕ یِمن اندر؟ نہ، یِمن اندر۔ اچھا، یِمن اندر چھِ حظ۔ گوٚو کہِ اگرے أسۍ وَنو، یُس یہِ چشمن ہُنٛد معاملہٕ تۄہہِ وُنی ووٚنوٕ، ظُلمات، بہٕ وَنہٕ تھوڑا کھُلٲیِتھ پَہن، بہٕ وَنہٕ نہٕ، مےٚ ما ہیٚکہِ غلطی تہِ گٔژھِتھ، مےٚ دِیٖزیو، اگرے آڈینسَس میانہِ طرفہٕ آسہِ گژھان، بہٕ چھُس تَمہِ خٲطرٕ معٲفی منٛگان۔ ظُلمات گٔژھِتھ، ظُلمات گٔژھِتھ تہِ چھِ کۄس تام جاے۔ گوٚو کہِ ییٚتٮ۪تھ ظُلمات منٛز اِنسان نٮ۪بر درٛاو۔ نٮ۪بر چھُ نیران۔ یہِ کَتھ شہرَس منٛز گژھِ پَتہٕ؟ یہِ کوٚت گژھِ پَتہٕ؟ اگر أمِس قرآنِ حدیٖث چھُ، "من الظلمات الی النور"۔ الی النور، پَتہٕ چھُنہ نوٗرَس کُن گژھان۔ یہِ چھُ نوٗرَس کُن گژھان۔ اَمہِ نوٗرٕچ نِشاندِہی تہِ آسہِ کُنہِ جایہِ؟ چھَنہ؟ نوٗرٕچ نِشاندِہی ہے چھےٚ۔ کینٛہہ جایا چھا سۄ، یہِ چھا یِمو چشمو نٮ۪بر کِنہٕ چشمَن اَندَر؟ یہِ چھُ پتہ یِوان۔ اچھا، اچھا، اچھا۔ گوٚو کہِ یہِ چھُ سٹارٹ گژھان ییٚتہِ پٮ۪ٹھٕ، بُتھِ پٮ۪ٹھٕ۔ بُتھِ پٮ۪ٹھ گژھان۔ پتہٕ چھُ یہِ گژھان پتھ چیٖن کٔرمٕژ لار۔ پتھ چیٖن کٔرمٕژ لار۔ پتھ چیٖن کٔرمٕژ لار۔ گوٚو کہِ ستھ چیٖن ترٛٲوِتھ چھِ پتھ چیٖن کٔرمٕژ لار۔ ییٚتٮ۪تھ اَسہِ یِم اَمِچ دٔلیٖل، ییٚتٮ۪تھ اَسہِ ووٚن نوٗرٕچ دٔلیٖل گٔے اَتٮ۪تھ کھڑا۔ اَتنُک عالم چھا اِنسان کہِ اَتٮ۪تھ چھا پٮ۪وان پَرُن گَرُن ؤسۍ کِنہٕ اَتٮ۪تھ تہِ چھُ پٮ۪وان کینٛہہ پَرُن؟ نہ حظ، اورٕ نہ چھُس پَتہٕ۔ اَتھ کُن کیٛاہ چھُ گژھُن تیٚلہِ حظ؟ اَتھ کُن کُس چیٖز گژھِ؟ یہِ کُس چیٖز نِیہِ یوٚتَتھ تام؟ اَتھ نِیَس لول پَتہٕ۔ اچھا۔ اَمہِ پَتہٕ گوٚو لولٕے یوت۔ تَمہِ تور حضرت نِیہِ لولَن تہٕ۔ اَتٮ۪تھ چھا، اوٚتامَتھ اوسا عشق کِنہٕ لول؟ اوٚتَتھ تام اوس عشق تہِ اوس، لول تہِ اوس، باقٕے چیٖز تہِ اوس۔ لولَس تہٕ عشقَس چھَنہٕ تیٖژاہ فرق۔ یہِ چھُ ہُہ تہِ نارٕے تہٕ یہِ تہِ چھُ نارٕے۔ اچھا۔ لولہٕ نار، عشقہٕ نار، باقٕے چیٖز۔ یہِ چھُ نارٕے ہۄپٲرۍ تہِ تہٕ یَپٲرۍ تہِ۔ یہِ چھُ نِوان أمِس اَتہِ پٮ۪ٹھٕ اور پانَے۔ اگر أسۍ اَمہِ نٮ۪بر نیرو، اور پَتھ گژھنہٕ برونٛٹھ، برٛونٛٹھمِسٕے سایڈَس منٛز کَتھ کَرو۔ نیام صٲب چھُ أکِس جایہِ فرماوان، "دۄن دیٖدنٕے منٛز باغ۔ منٛز باغ۔ اَژُن نیام اَتھ ہیوٗ زاگ۔ اَتھ ہیوٗ زاگ۔ مگر اَکہِ دانہٕ پھوٚل میون باغ، مےٚ ما کینٛہہ تہِ خبر چھَم۔" اَتٮ۪تھ کیٛازِ روٗز نہٕ أمِس یہِ خبر؟ ییٚمہِ دانٕچ یہِ دٔلیٖل وَنان چھُ، یہِ کُس دانہٕ اوس؟ اَکہِ دانہٕ پھوٚل میون باغ، دۄن دیٖدنٕے منٛز باغ۔ منٛز باغ۔ اَژُن نیام أتھۍ ہیوٗ وۄنۍ زاگ۔ أتھۍ ہیوٗ زاگ۔ یہِ کَمِچ ذِکِر چھُ؟ اَتٮ۪تھ کَتٮ۪تھ نیام صٲب کَتھ کُن چھُ اِشارٕ دِوان؟ اَتٮ۪تھ چھُ دۄن، کیٛاہ وَنُکھ؟ دۄن دیٖدَن منٛز۔ دیٖدَنٕے منٛز باغ۔ یِمے دیٖدٕ زٕ چھِ یی، زٕ میٖم تہِ چھِ یی۔ اچھا۔ ییٚتٮ۪تھ میٖم ہاے تہٕ میٖم چھُ، أتی چھُ یہِ حظ یہِ دیٖدٕ زٕ تہِ۔ تہٕ أتھۍ چھِ یہِ دَپان، اَمے پھوٚل میون باغ۔ اچھا۔ چشمن تہٕ دیٖدن منٛز چھا فرق کینٛہہ؟ ہاں؟ چشمن تہٕ دیٖدن منٛز چھا فرق کینٛہہ؟ دیٖدن گوٚو تہٕ وۄنۍ چشمہٕ گٔے بیٛاکھ، سُہ گوٚو بہٕ وٕچھٕ یَپٲرۍ وٕچھا، یَپٲرۍ وٕچھا، یَپٲرۍ وٕچھا۔ دیٖدن چھِ ژٕ تہٕ بہٕ۔ دیٖدن چھِ اگرے اتھ منٛز کانٛہہ آما آسہِ، تۄہہِ ؤنِو اوٚتامَتھ حظ کتھ کہِ شابان صٲبس اوس نہٕ بظٲہِر یِوان بظٲہِر کِہیٖنۍ۔ سُہ کُس چیٖز اوس پتہٕ وٕچھان؟ سُہ دِل چھُس نا، دِل کر پتہٕ کیٛاہ وٕچھِ؟ اتھ چھا، دِلس چھا چشمہٕ؟ دِلس تہِ چھِ چشمہٕ، تِمے چشمہٕ لگان نا تور۔ اچھا۔ تِمن چشمن ہیٚکیٛاہ کُنہِ طریٖقہٕ اَسہِ نِشاندِہی گٔژھِتھ؟ تِمن چشمن ہیٚکیٛاہ أکِس صوٗفِس نِشاندِہی گٔژھِتھ؟ یہِ چھُ غٲبُک عالم، یہِ چھُ اندر کُن، یہِ چھُ ژوٗرِ کُن۔ اتھ کُن چھَنہٕ نظر کٲنٛسہِ۔ یہِ چھُ ہٮ۪کان صرف وٕچھِتھ، کٲشِر پٲٹھۍ اگر أسۍ ساینس کہِ حسابس منٛز وٕچھو، سُہ ترٛاوو مانیٹرس منٛز، مانیٹرس منٛز وٕچھو یہِ چلان چھُ۔ چلان چھُ۔ مگر تۄہہِ اَتھ کِتھ پٲٹھۍ گژھِ یہِ شو کہِ أمِس چھِ چشمہٕ؟ یہِ چھا ییٚمے دِلٕچ کَتھ؟ نہ حظ، یہِ چھُنہٕ، یہِ اکھ گوٚو مازُک دِل۔ اچھا۔ بیٛاکھ گوٚو سُہ دِل چھُ بدل۔ تَتھ آسہِ نا کانٛہہ شیپ؟ آ، تَتھ دِلَس چھُ یہِ حظ یہِ، دِلَس چھُ دِل وُزناوان نِندرِ نغمے رازَس سۭتۍ۔ نِندرِ یِن رازَس سۭتۍ۔ کَتھٕے چھِ ہورٕ یِوان، سۄ کَتھ چھِ ہۄتھ کَتھِ کَران بیدار۔ تہٕ تَتہِ چھِ سۄ کَتھٕے۔ گوٚو کہِ یۄس یہِ دِلٕچ دھڑکن چھِ، یۄس یہِ ٹھُپ ٹھُپ، ٹھُپ ٹھُپ، ٹھُپ ٹھُپ چھُ ڈُپ ڈُپ گژھان چھُ، اَتھ چھا وُزناوَن وول کانٛہہ؟ یہِ چلاوَن وول چھُ اَتھ کُس تام نظام؟ آ، کُس تام چھُس۔ تَتھ دِلَس تہِ چھا یہِ ڈُپ ڈُپ گژھان؟ ہاں؟ تَتھ دِلَس تہِ چھا یہِ ڈُپ ڈُپ گژھان؟ آ، گژھٮ۪س نا، اَدٕ کیٛاہ گژھٮ۪س؟ اچھا۔ ڈُپ ڈُپ سۭتی چھُ بیٛاکھ ڈُپ ڈُپ تہِ وَسان۔ اچھا۔ گوٚو کہِ یۄس یہِ دِلٕچ دھڑکن چھِ، اَتھ دِلَس پَتہٕ کَنۍ چھُ بیٛاکھ دِل۔ بیٛاکھ دِل، سُہ چھُ پَتھ۔ سُہ چھا مُشاہدٕ ہٮ۪کان گٔژھِتھ؟ سُہ گژھِ مُشاہدٕ؟ گژھان چھُ اَڑٮ۪ن، اَڑٮ۪ن چھُ گژھان، یُس تور گژھِ، گژھٮ۪س کیٛازِ نہٕ؟ اچھا۔ گژھان چھُس۔ یہِ پروگرام پَکناوو برونٛٹھ، بہٕ کَرٕ احمد صٲبَس اَکھ گُزٲرِش زِ یِمو چھُ اَکھ غزل اَکھ، یہِ چھِ مےٚ تہِ کھٔژ واریاہ پَسنٛد۔ لولہٕ چشمو سۭتۍ سُہ دِلبر اَکھ نظر مےٚ ترٛاوِ نا۔ یہِ بوزناوَن پنٛنہِ دَہَن سۭتۍ احمد صٲب پانَے، تہٕ تُہۍ تہِ کٔرِو بلاس۔ لولہٕ چشمو سۭتۍ سُہ دِلبر اَکھ نظر مےٚ ترٛاوِ ہے۔ پھُٹھ مےٚ نیرِ ہے لولہٕ سۄکھنن وُٹھ اگر کُملاوِ ہے۔ واہ، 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 واہ۔ خستہٕ گوٚمُت چھُ باغ میونُے، جستہٕ پٲٹھۍ پھُلراوتن۔ مس گژھِ ہے یہِ لولہٕ بُلبُل چٲنۍ گُل یوٚد چھاوِ ہے۔ واہ۔ دٲدۍ أنٛدرِم ہٮ۪کہٕ نہٕ بٲوِتھ کٲنٛسہِ غٲرس ژےٚ سِوا۔ شٲدۍ کرٕ ہا بہٕ غمن منٛز سانہِ دۄہ گُزراوِ ہے۔ واہ، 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 واہ۔ تٔمۍ مےٚ ترٛٲوِم نٲلۍ زولان، کٔمۍ ہیوٚتُم از تام ناو۔ فاش ما گژھِ ہے مےٚ سیٖرس، لٕے دارِ نٔے ترٛپراوِ ہے۔ واہ، واہ، واہ۔ بہت خوب، بہت خوب۔ عام دِژنم پٲٹھۍ پاوا، لولہٕ یِندرس پٮ۪ٹھ کٔژٕم۔ بیٚیہِ ؤنِو اَکہِ لَٹہِ۔ عام دِژنم پٲٹھۍ پاوا، لولہٕ یِندرس پٮ۪ٹھ کٔژٕم۔ ڈٲلۍ سوزٕ ہا بالہٕ یارس، نٲلۍ پانس ترٛاوِ۔ واہ، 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 واہ۔ لٔج مےٚ اوٚشِس دار، روٗدُس تس کُنُے مُدیا گٔنٛڈِتھ۔ مس چھُ بٔرۍ بٔرۍ لولہٕ ٹوٗرٮ۪ن، بس مےٚ تے سُے چاوِ ہے۔ واہ۔ بالہٕ یارن سیٖنہٕ زولُم، دیٖنہٕ دِل نیوٗنم مُہِتھ۔ احمد مِسفوٗر چھُس پتہٕ لاران، حال پنُن تس باوِ ہے۔ واہ، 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 واہ۔ یہِ ٲس یِہِنٛدِ دہانہٕ منٛز بوٗز اَسہِ یِہٕنٛز اَکھ غزل۔ اَمہِ پَتہٕ تھاوو أسۍ کَتھ باتھُک سِلسِلہٕ بیٚیہِ جٲری۔ اوٚتامَتھ ٲسۍ أسۍ کَران حظ، کٔر اَسہِ اوٚتامَتھ وارٕ کارٕ ظُلماتٕچ چشمَن ہٕنٛز حظ کَتھ۔ اَکھ صوٗفۍ اَکھ یُس چھُ عام طور أکِس صوٗفِس کیٛاہ پَزِ پنٛنِس چیٖزَس منٛز، کٕمَن چیٖزَن ہُنٛد خاص خیال پَزِ تھاوُن؟ خاص کر یُس صوٗفۍ آسہِ، یُس کٲنٛسہِ ہُنٛد طٲلب بَنیو، ییٚمۍ کٲنٛسہِ پَتہٕ پَنُن سَر خم کوٚر، أمِس کٕمَن چیٖزَن ہُنٛد پیٚیہِ خیال تھاوُن زیادٕ پَہَن؟ أمِس حظ چھُ زیادٕ پنٛنے پانُک پَتہٕ خیال تھاوُن۔ اہن حظ۔ أہنٛدِس پَکنَس منٛز گژھِ، یہِ گژھِ اَمہِ نِش کٲشِر پٲٹھۍ یِتھ کٔنۍ شمس صٲبَن ووٚن، یُتھ نَے آلوِتھ ترٛاوَکھ کٔنۍ، مانہٕ رٔنٛگۍ پان بدلاو۔ بِلکُل۔ یہِ صوٗفۍ گژھِ پان پَتہٕ بدلُن، یہِ گژھِ نہٕ عام لُکَن ہُنٛد آسُن کینٛہہ۔ أمۍ سٕنٛدۍ کِردار گژھن آسٕنۍ اَصٕل، أمۍ سُنٛد وۄتھُن گژھِ آسُن بِہُن، أمۍ سٕنٛدۍ لفظ گژھن پوٚز آسٕنۍ۔ تہٕ أمِس گژھِ آسُن یَتھ گَرَس منٛز یہِ گژھِ، أمِس گژھِ موج بیٚنہِ نظر آسٕنۍ، یہِ گژھِ آسُن پرٛٮ۪تھ کُنہِ رنٛگہٕ صاف تہٕ پاک۔ یہِ گژھِ الگ اَکھ اِنسان اَکھ آسُن۔ یہِ گژھِ سیوٚد سادٕ آسُن، یہِ گژھِ نہٕ زیادٕ اورٕ یورٕ تہِ آسُن کینٛہہ۔ تہٕ یِم چیٖز گژھن أمِس منٛز۔ اَتھ گژھِ مےٚ باسان دایے دی تہٕ دۄسہٕ 100 گژھنَے ناوٕ دَتَے۔ دایہِ نے دی دۄن وۄژھن گژھِ ختہٕ ختَے۔ مگر دٕے ایک آسکھ تہٕ شاہ سپداوی۔ بِلکُل۔ تیٚلہِ مالہِ گژھنَے تٲج بٔٹی کانٛہہ۔ تٲج بٔٹی کانٛہہ۔ عٲرفن ہٕنٛز کتھ چھِ یہِ زِ ژکھ، حسد، دٕے تہٕ ملالہٕ۔ بِلکُل۔ یِم ژکھ، حسد، دٕے تہٕ ملالہٕ، یِم چھا نفسن منٛز یِوان حض؟ یِم تہِ چھِ نفسٕے۔ یِم تہِ چھِ نفسٕے۔ اگر بظٲہِر کرو یہِ حض یہِ اکھ مثالہ مُقرر، ییٚمہِ منظوٗر صٲبن چھِ أنمٕژ گٲڑۍ، بہٕ چھُس دَپان، أمۍ کیٛاہ چھِ أنۍ؟ بَنیو مےٚ اَکھ نفس اَکھ۔ تہٕ یہِ گوٚژھ نہٕ آسُن أمِس منٛز، یہِ گوٚژھ دَپُن، أمِس سوٗز رۄب العالمیٖنَن، مےٚ تہِ سوزِ۔ بہٕ تہِ واتہٕ اَتھ مُقامَس۔ تہٕ مگر یِم چھِ نفسٕے بَنان أمِس منٛز۔ اگرے وۄنۍ یِم نفس چھِ، یِم کٔمۍ سٕنٛدۍ شاخ آسان؟ یِم کٔمۍ سٕنٛدۍ شاخ چھِ؟ یِم چھِ تیٚلہِ حضرت عزازیٖل سٕنٛدۍ شاخ۔ اچھا۔ گوٚو کہِ یِم چیٖز چھِ اَسہِ تٔمۍ سٕے کنٹرول کَرُن۔ بِلکُل تٔمۍ سٕے۔ اَتھ تامَتھ چھا مُرشِدَس طاقت آسان یہِ کہِ سُہ چھُ یِمن کنٹرول کران، یِمن آیٹمن، یِمن بِلکُل، چیٖزن؟ مُرشِد چھُس کران۔ مُرشِد سُنٛدُے دَکہٕ آسٮ۪س پٔتۍ کِنۍ۔ اگرے وۄنۍ مُرشِد ظٲہِرَس منٛز اوس، بٲطنَس منٛز کِتھ پٲٹھۍ ہیٚکہِ سُہ ہیٚلٕپ پَتہٕ کٔرِتھ؟ یعنی کہِ مُرشِد درٛاو حض، اوٚتامَتھ چھُ ظٲہِر۔ مثال، وٕنکیٚس چھُ ظفر صٲبَس برونٛٹھ کَنہِ احمد صٲب۔ بِلکُل، بِلکُل۔ گوٚو کہِ یہِ چھُ دیٖدٕ بدیٖدٕ عیان۔ دیٖدٕ بدیٖدٕ عیان۔ مگر اَمہِ پَتہٕ یُس چیٖز ییٚمہِ منٛزٕ درٛاو، یہِ چھا سۄ کٲم برابر کران حض؟ یہِ چھُ سۄ کٲم کران برابر، یَتھ یِمو فرموو ڈار صٲبن، کوٚرُکھ حٲصِل اِثباتِ وجوٗد تہٕ حٲصِل گٔے یکسان۔ اکھ وجوٗد اکھ چھُنہٕ موٗجوٗدٕے روزان، یُس حیات چھُ۔ اچھا، اچھا۔ سُہ چھُنہٕ أمۍ سۭتۍ پکنایہِ أمِس تہٕ یَتھ وجوٗدس یہِ کَتھ اگرے أسۍ وَنو، یہِ وجوٗد ییٚتٮ۪تھ تۄہہِ ووٚنوُ، کوٚرہے حٲصِل اِثباتِ وجوٗد۔ اِثباتِ وجوٗد۔ وٲصِل گٔے یکسان۔ وٲصِل گٔے یکسان۔ صاحبِ دِلو۔ صاحبِ دِلو یی سر کوٚرُے وارٕ پَنُن پان۔ ییٚتٮ۪تھ یہِ اِثباتِ وجوٗد گوٚو، یہِ اِثباتِ وجوٗد چھا پَتہٕ کُنہِ شکلہِ منٛز یِوان کِنہٕ یہِ چھُ بدل کُنہِ طریٖقہٕ یِوان؟ اِثباتِ وجوٗد چھُ، نہ چھُ اَتھ رنٛگا کانٛہہ، نہ چھِ اَتھ شکلا کانٛہہ، نہ چھُ تَتھ باقٕے چیٖزا کانٛہہ، مگر چھُ حیات۔ محسوٗس کِتھ پٲٹھۍ گژھِ أکِس صوٗفِس؟ أمِس چھُ یہِ پانَے محسوٗس گژھان، ونحن اقرب من حبل، یوٚتام یہِ چھُ زِندٕ، توٚتام چھُ ہُہ تہِ زِندٕ، یوٚت کال یہِ گوٚو درٛاو تہٕ ہُہ تہِ درٛاوُس نٮ۪بر۔ اکھ معاملہٕ اکھ چھُ سپدان کہِ یِتھ پٲٹھۍ چھُ مولانا رومی تہِ أکِس جایہِ وَنان کہِ جب تک ایک صوفی کو حال نہیں ہوگا، وہ صوفی نہیں ہے۔ یہِ حال چھُ کیٛاہ؟ یہِ کٔمِس گژھِ گژھُن؟ یہِ کَتٮ۪تھ گژھِ گژھُن؟ یعنی کہِ کٲنٛسہِ عٲرفَن چھُ ووٚنمُت، "حال وَن حال کیٛاہ ماجہِ ییٚلہِ زاکھو، ژےٚ نا یاد روٗدُے نہٕ کینٛہہ۔" یا بیٚیہِ کِس جایہِ چھُ ووٚنمُت، "حالہِ دِلہٕ پَنُن دَہرَے وَنُن، شۄنٛگۍ گوم کَنَن، شۄنٛگۍ گوم کَنَن۔" یہِ حال کَتھ چیٖزَس چھُ سپدان؟ حالت چھُ سپدان أمِس، ییٚمہِ ساتہٕ یہِ کُنہِ سۭتۍ بیوٗٹھ، کُنہِ جایہِ تنہٲیی منٛز بیوٗٹھ، یا أمِس چھُ اکھ حالا اکھ گژھان، تہِ زانہِ یِہوٚے یُس أمِس حال گژھان چھُ۔ یہِ چھا اَکوے حال گژھان کِنہٕ اَتھ چھِ آسان کیفیت واریاہ؟ کیفیت تہِ آسان واریاہ، مگر حال چھُس اَکَے، کُلَس پٮ۪ٹھ چھُ حال اَکَے، ہۄتھ تہِ چھُ ہُے، ہۄتھ تہِ چھُ ہُے، مگر وۄنۍ چھُ أمِس پٮ۪وان گُزرُن ہُمو مٔنٛزۍ، تہٕ حالہِ دِل چھُس اَکَے۔ ییٚمہِ وِزِ یہِ حال سپدان چھُ، اَتھ منٛز چھا یہِ وجوٗد کٲم کران؟ یہِ وجوٗد چھُنہٕ کُنے، یہِ چھُ آسان بیکار۔ تیٚلہِ کِتھ پٲٹھۍ چھُ أمِس أکِس صوٗفِیَس تران فِکرِ کہِ مےٚ سپدیو یہِ حال؟ ییٚمہِ وِزِ یہِ وجوٗد أمِس پیوٚو پتھر، پتہٕ کَتھ چیٖزَس چھُ اِثبات گژھان کہِ یہِ حال سپدیو مےٚ؟ أمِس کُس چیٖز چھُ مُشاہدٕ سپدان؟ اَتٮ۪تھ کُس چیٖز چھُ أمِس ہُشار روزان یُس یہِ حال وٕچھان چھُ؟ أمِس چھُنہٕ آسان سُہ دِل پَنُن ہُشار، یَتھ یہِ وٕچھان چھُ کٲشِر پٲٹھۍ مےٚ کُس حال پَتہٕ سَپدیو۔ گوٚو کہِ أمِس چھُ آسان اَمہِ وِزِ، یہِ چھُ آسان دِلَس سۭتۍ چھُ آسان یہِ۔ دِلَس سۭتۍ۔ گوٚو کہِ مطلب تیٚلہِ چھُنہٕ أمِس، أمۍ سُنٛد وجوٗد چھُ ایٚکٹِویٹ آسان، یعنی کہِ یہِ چھُ آسان چلان۔ أمِس چھِ آسان اَتھ ہٮ۪تھ دِلَس پٮ۪ٹھ نظر۔ نظر تہٕ دِلَس پٮ۪ٹھ۔ ٹھیٖک چھُ۔ اَمہِ پَتہٕ چھُ بیٛاکھ چیٖز اَکھ، یُس یہِ أسۍ چھِ منٛزٕ منٛزٕ کَران ہۄ کَتھ تہِ، یہِ کَتھ تہِ چھِ کَران أسۍ حض۔ یہِ شٲعری ہُنٛد یُس یہِ نظام اَتھ تۄہہِ چھُو، نظام چھُ لیوٚکھمُت، یہِ چھا تۄہہِ محفِلَن منٛز آسان، محفِل وحفِل چھِو تُہۍ کَران، پَتہٕ چھُوا تۄہہِ یہِ محفِلَن منٛز گٮ۪ونومُت؟ آ، یہِ اوسُس بہٕ پیٖرَس نِش تہِ، تَمہِ ساتہٕ تہِ ٲسۍ، اوس پیٖر دَپان، "تَسا ییٚمہِ منٛز پَرنٲیِو اَکھ۔" یا بیٚیہِ اَسہِ چھِ بیٚیہِ تہِ کینٛہہ، تِم تہِ ٲسۍ پَرناوان ٲسۍ ہُپٲرۍ یَپٲرۍ تہٕ پَرناوان ٲسۍ۔ اہن حض۔ یِم غزلیات، یِم تُہٕنٛز شٲعری یۄس چھِ، اَتھ شٲعری منٛز چھُ واریاہ میچھر تہِ، مٔدریار تہِ چھُ اَتھ شٲعری منٛز واریاہ۔ یہِ کِتاب ترٛٲوٕ تۄہہِ بازرَس منٛز؟ بازر نہ حظ چھَنہٕ یہِ کینٛہہ، یہِ ٲس مےٚ گَرے چھپٲومٕژ۔ اچھا۔ گوٚو پَتہٕ۔ گۄڈٕنٮ۪تھ ٲسۍ یِوان یہِ حظ یہِ، گۄڈٕ گۄڈٕ اوس یِوان کانٛہہ، یِتھَے کٔنۍ تہِ اوس ورقہ نِوان۔ دَپان اوس، تیٚلہِ ٲس نہٕ اَسہِ یہِ، نہ اوس بَنٲومٕژ کاپی اَتھ تہٕ نہ اوس بنومُت۔ اَسہِ لیٚچھو کالہٕ صُبحَس آیو کانٛہہ گٮ۪وَن وول، دَپان اوس، "ہے، تَلہٕ حظ مےٚ دِ ورقہ" تہٕ نِوان۔ یا یِتھَے کٔنۍ اوس دَپان، "تَلہٕ حظ کانٛہہ" تہٕ یِتھ کٔنۍ ٲسۍ نِوان۔ تہٕ تَمہِ کِنۍ چھِ وُنہِ یہِ اَسہِ کَتھ رِلیٖز گٔے یہِ اَکہِ لَٹہِ۔ اچھا۔ اَکہِ لَٹہِ کٔر اَسہِ یہِ، تَمہِ دۄہ اوس اَکھ بَچہٕ، یہِ چھُنہٕ مےٚ وٕنکیٚس یاد، یہِ حظ یہِ کُس سَنہٕ اوس، تہٕ تَتھ منٛز کٔر اَسہِ یہِ رِلیٖز، یہِ حظ یہِ، یہِ چھِ اَکھ، کیٛاہ چھِ یہِ؟ فورم، فورم، صوٗفی فورم اَکھ۔ آ، صوٗفی فورم اَکھ، تٔتی کٔر اَسہِ یہِ لایِو، سُہ اوس دۄن دۄہَن ہُنٛد کانفرنس، تہٕ تَتھ منٛز گٔے یہِ رِلیٖز اَکہِ لَٹہِ۔ چلو، یہِ گوٚو ماشاء اللہ، یہِ گوٚو۔ یِمو غزلن منٛز چھو تۄہہِ، آسنو تۄہہِ غزلہٕ 100، 200، 300 لیٚچھمَژ حظ؟ اہن حظ، 300۔ یِمو ساروی غزلو منٛز کۄس چھِ سۄ ساروی کھۄتہٕ زیادٕ ٹٲٹھ حظ، یُس تُہۍ عوامس برونٛٹھ کنہِ، کیٛازِ مےٚ چھُس تُہنٛز غزل اکھ بوٗزمٕژ حظ، لولُک قرآن پٔرۍ پٔرۍ۔ مےٚ تہِ چھِ پانَس سۄ واریاہ پسنٛد حظ۔ البتہ تَتھ چھِ، پٔتمہِ لَٹہِ تہِ ووٚن مےٚ ناظریٖنَن کہِ تَتھ چھُ بدقٕسمتی تہِ، بوٗزِو یہِ کینٛژھا، نہ واتنیار تہِ گوٚمُت چھُ کینٛژھا، کہِ تَتھ چھُ یِوان پرکاش صٲبُن لیٚکھُت دِنہٕ بازرَس منٛز۔ تہٕ مگر تَتھ پٮ۪ٹھ چھُ گوٚو سُہ وۄنۍ، سُہ گوٚو اوکے سُہ مسلہٕ۔ تہٕ شُکُر گُزار چھُس بہٕ باقیَن ہُنٛدَن کہِ تَتھ منٛز کوٚر تِمو تَتھ منٛز سپوٹ کہِ سۄ گٔے کَنوٲٹ حظ۔ تہٕ بہٕ یَژھٕ احمد نِسپوٗرۍ صٲبَس نِش سۄ غزل یِہِنٛدے زبٲنۍ بوزُن، تاکہِ ناظریٖنَن برونٛٹھ کَنہِ تہِ واتہِ سُہ کَتھ۔ عاشق چھِ زِندٕ سپدان لولُک قرآن پٔرۍ پٔرۍ، بے شک چھِ کارِ عرفان تھاوان بیان کٔرۍ کٔرۍ۔ عشقٕے اول چھُ بُنیاد، کوٚرنس رۄبن بہٕ استاد، قالوا بلیٰ دِلو جان، آدم چھُ اقرار کٔرۍ کٔرۍ۔ اوس عشقسٕے تاشوق، آسُن گوٚژھُم معشوق، پیدا کوٚرُن زِ نوٗران محمد ناو کٔرۍ کٔرۍ۔ عشقہٕ سۭتۍ کوٚرُن یکسان، پیدا زٔمیٖن و آسمان، بیٚیہِ آفتاب زوٗنہِ سان، تارکھ تہِ تھٲوِن جٔرۍ جٔرۍ۔ عشقہٕ سۭتۍ پیغمبرِ خاص، 124,000، آیہِ گٔے دۄن عالمن، اُمتس واز پٔرۍ پٔرۍ۔ عشقہٕ سۭتۍ حضرت صدیق، ذاتن دیُتنس توفیق، پزرس پٮ۪ٹھ چھےٚ زبان، تی گوٚو بیان کٔرۍ کٔرۍ۔ تٔمۍ گوٚنٛڈ عدلُک کمبر، ناو چھُس حضرت عمر، دیٖنس تھووُن تھزر، عدلُک قرآن پٔرۍ پٔرۍ۔ عشقہٕ سۭتۍ جبریٖل یِوان، نبیَس ہٮ۪تھ آیہِ قرآن۔ مایہِ سۭتۍ لیکھان عثمان، تھاوان سپارٕ کٔرۍ کٔرۍ۔ عشقہٕ سۭتۍ شمشیر تُلان، شیرے خدا پہلوان۔ تس چھُے نبی مہربان، سیرن محروم کٔرۍ کٔرۍ۔ آسنس چٲنِس چھُ آفریٖن، ژےٚ کُن آو احمد مسکیٖن۔ موے چاو امہِ موے خانہ، ژےٚ چھی خزانہٕ بٔرۍ بٔرۍ۔ واہ، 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 واہ۔ زن یہِ غزل وُنی احمد صٲبن پٔر، عاشق چھُ زِندٕ روزان لولُک قرآن پٔرۍ پٔرۍ۔ بے شک چھُ کارِ عرفان تھاوان بیان کٔرۍ کٔرۍ۔ اَتھ چھُ کینٛژھو سِنٛگرو اوس اَتھ، مطلب، یَتھ أسۍ وَنان چھِ لیٚکھُت کٲشِر پٲٹھۍ پرکاش رام صٲبَن دیُتمُت۔ مگر بہٕ چھُس حظ رِکویسٹ تِمَن سِنٛگرَن کَران، یِمو پنٛنٮ۪ن بیازَن منٛز وۄنۍ یہِ لیٖکھِتھ چھُ تھوٚومُت۔ تَتھ کٔرِن کَریکشَن، کیٛازِ مےٚ نِش چھُ اَمیُک پرٛوٗف چھُ ییٚتہِ تَمہِ کِتابہِ ہُنٛد، کیٛازِ مےٚ ہوو اَمہِ برونٛٹھ تہِ تۄہہِ یہِ۔ یہِ چھُ کِتاب حظ، پرٛوٗف چھُ اَمیُک، یہِ چھُ پرٛانہِ أکِس کِتابہِ منٛز تہِ موٗجوٗد، یہِ چھُ نوٚو اَمیُک اَسہِ کوٚڑمُت۔ اَتھ منٛز چھُ، اَتھ بارَس منٛز کَرٕ بہٕ تھوڑا رَژھ کھنٛڈ احمد صٲبَس منٛز اَتھ غزلہِ ہِنٛدِس بارَس منٛز کَتھ۔ احمد صٲب، یۄس یہِ غزل چھِ، اَتھ کوٗتاہ کال گوٚو تۄہہِ لیٖکھمٕتِس؟ یہِ حظ چھِ، مےٚ باسان، 1985 منٛز لیٖچھمٕژ اَسہِ۔ اچھا، تَمہِ ساتہٕ تہِ، آ۔ یہِ اوسا، اَتھ کیٛاہ دٔلیٖل گٔے کہِ یہِ ژایہِ، اَتھ منٛز گوٚو؟ یَتھ حظ گوٚو یِہوٚے وجہ، ییٚلہِ آو کانٛہہ، دوٚپُن، "ہے، تَلہٕ حظ یہِ اَکھ ورقہ دیٖتو"، نیوٗ یِمو اوٗرۍ۔ پَتہٕ چھُنہٕ پَتہٕے یہِ کِتھ کٔنۍ گوٚو کٲشِر پٲٹھۍ، اَڑیو گیوٚو ہُپٲرۍ، اَڑیو گیوٚو یَپٲرۍ، تہٕ پَتہٕ بوٗز مےٚ، یہِ چھُ کِتابہِ کَتھ تام منٛز تہِ، تہِ چھُنہٕ پوٗرٕ پَے، مےٚ چھَنہٕ کِتاب وٕچھمٕژٕے، تہٕ پَتہٕ بوٗز مےٚ کِتابہِ منٛز تہِ چھُ۔ تہٕ بیٛاکھ غزل چھِ میٛٲنۍ سۄ، یہِ حظ یہِ لولہٕ چانہِ عاشقن شب بیدٲری ہٲری یِمَے چھِ پرہیزگار۔ یہِ تہِ چھِ پرکاش رامنِس منٛز گٔمٕژ۔ تہٕ مگر یَتھ چھُنہٕ، یہِ حظ یہِ کِتابہِ منٛز چھَنہٕ کینٛہہ۔ انشاء اللہ الرحمن، یِم تُہنٛزٕ ژور غزلہٕ، تَتھ منٛز چھِ کینٛہہ غزلہٕ گٔمژٕ، تِم چھِ نعام صٲبنِس منٛز تہِ۔ بہٕ چھُس آڈینسَس برٛونٛہہ، کم سے کم چھِ مےٚ 50,000 لُکھ، 60,000 لُکھ حظ وٕچھان۔ تِمَن چھُس بہٕ یَژھان یہِ وَنُن کہِ الحمدللہ، شُکُر گُزار چھُس بہٕ باقیَن ڈپارٹمنٹَن ہُنٛد، مطلب، کینٛژھن وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ناو تِمَن ہُنٛد ہٮ۪تھ کینٛہہ، کہِ تِمو کوٚر اَتھ منٛز سپورٹ۔ انشاء اللہ الرحمن، یِم آسَن اِن فیوٗچر برابر یِہِنٛدسٕے لیکھتَس منٛز، کیٛازِ یہِ بَنیو وۄنۍ اَکھ آفٮ۪نس اَکھ، اَتھ چھُ گورمٮ۪نٛٹُک روٗل اَکھ، یہِ ہسا گژھِ نہٕ کٲنٛسہِ ہِنٛدِس منٛز گژھِ نہٕ کانٛہہ غزل گژھٕنۍ کِہیٖنۍ۔ حتیٰ کہِ یَتھ چھُ پروٗف حظ۔ اَمہِ پَتہٕ کَرو أسۍ حظ یہِ کَتھ حظ کہِ یُس یہِ شٲعری ہُنٛد سِلسِلہٕ، أسۍ چھِ وٕنکیٚس شٲعری ہٕنٛز کَتھ کَران۔ کیٛاہ چھِو تُہۍ یَژھان أکِس ییٚمہِ پنٛنہِ شٲعری تھرٛوٗ یا پنٛنہِ زبٲنۍ تھرٛوٗ سٲنِس یوٗتھَس، خاص کر جوانَس، بہٕ چھُس خاص کر جوان سٕنٛز کَتھ کَران۔ بِلکُل۔ کیٛازِ بہٕ چھُس اَکھ وٕنہِ نوتوانا اَکھ، اَکھ گُناہ گار اَکھ، بہٕ تہِ آس تۄہہِ نِش، مےٚ دوٚپ بہٕ تہِ ہیٚچھِ کینٛہہ۔ واریاہ جوان چھِ تِم یِم مُتٲثِر چھِ گٔمٕتۍ۔ واریاہَن رنٛگَن منٛز۔ واریاہَن رنٛگَن منٛز، کیٛازِ کہِ تِمَن چھَنہٕ رہبری صحیح گژھان رہبری کینٛہہ۔ صحیح کِہیٖنۍ۔ تِمَن خٲطرٕ کیٛاہ چھِ تُہٕنٛز میسیج؟ تِمَن خٲطرٕ چھِ سٲنۍ میسیج کہِ تِم کَرَن رجوٗع یہِ حظ یہِ کٲنٛسہِ رہبَرَس کُن، یُس جان آسہِ، اَصٕل آسہِ خۄدایَن کوٚرمُت، تہٕ تٔمِس پَتہٕ روزَن تِم تہٕ تِم کَرَن پَنُن یہِ آسُن تحقیٖق، اِنسان چھُ کیٛاہ، بہٕ کیٛاہ کَرنہِ آس یَتھ دُنیاہَس تہٕ مےٚ کیٛاہ پَزِ کَرُن، بہٕ کیٛاہ کَرنہِ سوٗزُس رۄب العالمیٖنَن یور۔ یہِ چھُنہٕ بَتَے یوت کھیوٚن، چایے یوت چیوٚن، پَلوٕے یوت لاگُن، تہٕ مگر اِنسانَس چھُ بیٛاکھ اَکھ عالم تہِ، تہٕ یہِ سُہ عالم تہِ گوٚژھُس بیدار روزُن۔ أمِس مُرشِد سٕنٛز پہچان کِتھ پٲٹھۍ گژھِ وۄنۍ اَسہِ حظ؟ وٕچھ حظ، عام طور چھِ بازر چھُ تیوٗتاہ کہِ اَتھ منٛز چھُ پنجٲبۍ گنٛڈٕ تہِ، اَتھ منٛز چھُ ایرانُک گنٛڈٕ تہِ، اَتھ منٛز چھُ بیٛاکھ قٕسمُک گنٛڈٕ تہِ۔ گنٛڈٕ چھِ ڈِفرنٛٹ، کٲشُر گنٛڈٕ تہِ چھُ، پنجابُک گنٛڈٕ تہِ چھُ، دِلہِ پٮ۪ٹھ تہِ چھُ یِوان گنٛڈٕ۔ مگر یُس وۄنۍ اَسہِ لَگہِ، سودا ییٚتٮ۪تھ لَگہِ، تٔمِس منٛز کٕم ہُنر آسَن؟ سُہ کَمہِ پیٹٲرنُک اِنسان آسہِ؟ سُہ آسہِ اَصٕل، سیوٚد سادٕ آسہِ، یہِ حظ یہِ تُہُنٛد وٕچھِ نہ ییٚمہِ ساتہٕ یہِ اَژِ، تُہُنٛد رہن سہن وٕچھِ، وۄتھُن بِہُن وٕچھِ، تُہُنٛد اخلاق وٕچھِ، یہِ پَکان کِتھ کٔنۍ چھُ، کَس سۭتۍ کِتھ کٔنۍ، ہمسایَس کیُتھ چھُ، باقٕے کیُتھ چھُ، ہُپٲرۍ کیُتھ چھُ، تٔمِس نَنہِ تیُتھُے۔ یہِ چھُ تُہٕنٛز کَتھ چھِ کہِ یہِ چھُ ظٲہری سسٹم۔ یہِ چھُ ظٲہری۔ مگر یُس أمۍ سُنٛد بٲطنی سسٹم، یہِ کِتھ پٲٹھۍ پرٛزناوِ؟ بٲطنی سسٹم کِتھ پٲٹھۍ پرٛزناوِ أمِس پنٛنِس مُرشِد سُنٛد؟ اگرے تۄہہِ اوٚتامَتھ وۄنۍ اَسہِ سٹاٹَس کٔر اَسہِ کَتھ کہِ یُس ہسا طٲلب چھُ، طٲلب ہسا چھُ ژھانٛڈان أمِس۔ بِلکُل۔ مگر أمِس ییٚمہِ وِزِ صحیح ضروٗرت چھِ، یہِ کِتھ پٲٹھۍ ژھانٛڈِ وۄنۍ أمِس طٲلبَس؟ نَتہٕ چھُ عام طور چھُ مکٲری چھِ واریاہ۔ بِلکُل۔ بہٕ چھُس نہٕ وَنان کہِ مکار چھِ سٲری، مکٲری چھِ واریاہ بازرَس منٛز، غلط چھُ، ڈُپلِکیٹ چھُ واریاہ کینٛہہ۔ مطلب وٕنکیٚس چھُنہٕ، آز کل چھُ سۄنَس چھَنہٕ آز فرق کٕہٕنۍ۔ بِلکُل حظ، ییٚمہِ آز کل چھَنہٕ ڈایمنڈَس فرق کٕہٕنۍ۔ بِلکُل۔ آز کل چھَنہٕ بَڑٮ۪ن بَڑٮ۪ن کوہینوٗرَس فرق۔ مگر وۄنۍ چھُ یہِ طٲلبَس بِچارَس، یُس یہِ بِچارٕ تَشنہٕ لَب چھُ آسان، ییٚمۍ بِچارَن ژھانٛڈان ژھانٛڈان، مطلب مےٚ چھِ واریاہ کینٛہہ کَران، 40 ؤری، یِمَن 50 ؤری چھِ گٔمٕتۍ یَتھ معاملَس منٛز رٕژَر ژھانٛڈان ژھانٛڈان، اَصلٕچ کَتھ ژھانٛڈان ژھانٛڈان۔ یِم کَمہِ سۭتۍ ژھانٛڈَن یہِ؟ یِمَن کیٛاہ گوٚژھ تٔمِس چیٖزَس، تٔمِس اِنسانَس منٛز اَتھِ یُن، ییٚمہِ سۭتۍ یِم تٔمۍ سُنٛد دامان رَٹہٕ ہَن؟ یُس تۄہہِ اوٚتامَتھ کَتھ ؤنِو، یہِ ؤنِو تُہۍ ظٲہرٕچ۔ کیٛازِ ییٚتٮ۪تھ مکٲری آسہِ، مکار ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ بِلکُل، بِلکُل۔ مکار ہیٚکہِ پنٛنِس پانَس خبر کیٛاہ تہِ بَنٲوِتھ۔ مگر تیُتُے یوت چھُنہٕ کینٛہہ۔ یہِ کَتٮ۪تھ وٕچھِ وۄنۍ أمِس، یہِ ہسا چھُ أمِس نِش، مےٚ ہسا چھُ پَنُن یُس مےٚ مادٕ چھُ، پَنُن غذا چھُ، سُہ ہسا میلہِ وۄنۍ أمِس مے أتھی۔ یہِ کَتٮ۪تھ گژھِ أمِس تحقیٖق؟ یہِ گژھِ أمِس تحقیٖق، یہِ حظ یہِ، ییٚلہِ یہِ أمِس نِش کینٛژَس ٹایمَس پَکہِ نا، پَتہٕ ییٚلہِ أمِس باسہِ، آ، مےٚ چھُ کُس تام سۭتۍ، مےٚ بدلیو کینٛہہ، پانَس منٛز بدلیو مےٚ کینٛہہ، تیٚلہِ گژھِ أمِس پانَے۔ گوٚو کہِ أمِس چھُ کینٛژَس ٹایمَس پَکُن۔ آ، گۄڈٕ چھُ أمِس کینٛژَس ٹایمَس پَکُن، کینٛہہ ٹایم، ہنٛگتہٕ منٛگہٕ کالہٕ یی صُبحَس ما گژھِ۔ ٹھیٖک۔ تہٕ أمِس چھُ گۄڈٕ کینٛہہ ٹایم أمِس سۭتۍ دیُن، اچھا۔ وۄتھُن، بِہُن۔ پَتہٕ ییٚلہِ أمِس باسہِ، یہِ سودا حظ چھُ مےٚ ہُتٮ۪تھ باسان چھُ، اگر نہٕ بہٕ ہُتٮ۪تھ چھُ، یہِ سودا چھُ پۄختہٕ، أمِس گژھِ پانَس تصدیٖق، آ، مےٚ چھُ یہِ سودا تصدیٖق۔ ظٲہری رٔنٛگۍ گژھِ سا، بٲطنی رٔنٛگۍ گژھِ سا، ییٚلہِ أمِس تحقیٖق گژھِ، پَتہٕ چھُ أمِس یہِ پٔرفیکٹ۔ چلو، یہِ چھُ بیٛاکھ کَتھ تہِ وَنہٕ بہٕ کہِ ییٖتِس کالَس زَگ تہٕ پرٛون نوٚن کَڑو، تیٖتِس کالَس گٔژھ نہٕ گژھٕنۍ کھٔر۔ کھٔر میٖنٕز سُہ گوٚژھ نہٕ آسُن تیٖتِس کالَس گوٚمُت۔ گوٚمُت، گوٚمُت، گوٚمُت۔ تہٕ تیٖتِس کالَس تہِ ہیٚکہِ نہٕ سُہ رِسٔرٕچ کٔرِتھ کِہیٖنۍ۔ مگر معاملہٕ چھُ سُہ چیٖز کہِ مےٚ ووٚن اوٚتامَتھ تہِ، دایے دی تہٕ دۄسہٕ ہتٮ۪ن گژھنَے نابد دَتَے۔ داے نے دی تہٕ دۄن بٲژن گژھِ خطہٕ خطے۔ بِلکُل۔ مگر دٕے کاسکھ تہٕ شاہ سپداوی۔ تیٚلہِ مالہِ گژھنَے تٲج بٔٹی کان۔ بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار احمد نِسپوٗرۍ صٲبُن، یِمو پنُن کینٛہہ ٹایم اَسہِ سۭتۍ دیُت۔ انشاء اللہ الرحمن، اُمید چھِ زِ شایقیٖنن یی یہِ سون لۄکُٹ مۄکُٹ اکھ کوٗشِش پسنٛد۔ تہٕ انشاء اللہ الرحمن کرٕ بہٕ نِسپوٗرۍ صٲبس حظ بیٚیہِ اکھ رِکویسٹ اکھ کہِ آیندٕ خٲطرٕ کرو أسۍ بیٛاکھ کتھ باتھُک سلسلہٕ، یُس زن خٲلص تصوفس پٮ۪ٹھ أسۍ کتھ باتھ کرو۔ آز کٔر نہٕ اَسہِ پوٗرٕ کتھ کِہیٖنۍ، کیازِ مےٚ آسن ناظریٖن وٕنکیٚس ونان کہِ ظفر صٲبس چھِ شاید آز پرفارمنس کم پہن۔ تہٕ انشاء اللہ الرحمن، انشاء اللہ الرحمن، کیازِ أسۍ جُڑے واریاہ کالہٕ پتہٕ تۄہہِ سۭتۍ۔ اِن فیوٗچر کرو بیٛاکھ مُلاقات احمد نِسپوٗرۍ صٲبس سۭتۍ، تہٕ تمہِ دۄہ کرو کینٛژن رموٗزن ہٕنٛدِس بارس منٛز یِمن سۭتۍ بیٚیہِ کتھ۔ بہٕ چھُس شُکُر گُزار پننہِ ٹیٖمُک تہٕ بیٚیہِ احمد نِسپوٗرۍ صٲبُن، ییٚتٮ۪تھ منظوٗر صٲبُن، زِ تِمو دِژ اَسہِ یور یِنٕچ دعوت تہٕ أسۍ وٲتۍ یور دِلہٕ سان، لولہٕ سان۔ تہٕ یقیٖن چھُ زِ تُہۍ تہِ بٔرِو سٲنۍ یَتھ چینلہِ لول تہٕ اَمہِ لولہٕ سۭتۍ پَکنٲیِو یہِ راہِ نبی یِچ کَتھ تُہۍ تہِ برونٛٹھ برونٛٹھ۔ اَمہِ خٲطرٕ چھُس بہٕ رِکویسٹ تۄہہِ بیٚیہِ کَران کہِ یۄس سٲنۍ چینل یوٗٹیوٗبَس پٮ۪ٹھ ایویلیبل چھِ، فیس بُکَس پٮ۪ٹھ ایویلیبل چھِ، گِفٹ آف صوٗفیت، یہِ کٔرِو تُہۍ سبسکرایب۔ اگرے اَسہِ منٛز کانٛہہ خٲمی وٕچھِو تُہۍ، تَمہِ خٲطرٕ چھُس بہٕ گۄڈٕنٮ۪تھ معذرت خواہ۔ اگرے آسہِ تہِ، تَمہِ خٲطرٕ کٔرِو تُہۍ اَسہِ اِنٹِمیٹ۔ بیٚیہِ آسہِ یُس یہِ سون أزیُک انٹرویو چھُ، یہِ آسہِ ایویلیبل انشاء اللہ الرحمن ظفر بٹ آفِشل فیس بُک پیجس پٮ۪ٹھ تہِ۔ والسلام، السلام علیکم۔